نحمده ونصلي ونسلم على رسوله الكريم، أما بعد۔ معزز سامعین و ناظرین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاک اللہ تعالیٰ احسن الجزا۔ اللہ تبارک و تعالیٰ سُنٛد چھُ بے انتہا فضل تہٕ احسان، ییٚمۍ خالقِ ارض و سما پروردگارن تۄہہِ تہٕ اَسہِ بیٚیہِ اَکہِ پھِرِ توفیق کوٚر عطا کہِ تحریک صوت الاولیاء انٹرنیشنل پیش کہِ وساطت دیُتُن بالمشافہ گژھنُک توفیق۔ تہٕ آز چھِ بیٚیہِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر، تُہنٛدۍ شرعی مسٲیِل تہٕ تُہنٛد شرعی جواب ہٮ۪تھ۔ تہٕ انشاءاللہ تحریک صوت الاولیاء پیش کہِ تھرو چھِ أسۍ تۄہہِ سۭتۍ وٕنکٮ۪ن جُڑِتھ۔ تہٕ یِم سٲنۍ ناظریٖن سامعیٖن چھِ، تِمن چھِ گُزٲرِش، تِم گژھن سٲری کرن شیئر یتھ، تاکہِ باقین شرکاہن سامعیٖنن تام تہِ واتن یِم ضروٗری مسٲیِل تہٕ احکام۔ اللہ تبارک و تعالیٰ کٔرِن تمامن اجرِ عظیٖم عطا۔ سٲنۍ تہٕ تُہنٛز یہِ کوٗشِش تھٲیِن پننہِ دربار قبوٗل، یہِ بنٲیِن سانہِ خٲطرٕ تُہنٛدِ خٲطرٕ باعث نجات۔ تہٕ الحمدللہ، آز چھِ أسۍ پَیی کہِ 20 رمضان المبارک کہِ ٲخری یِم لمحات تہٕ ساعت چھِ اور برکت تہٕ مغفرتُک یِم ایام چھِ، یہِ اختتام پذیٖر سپدن وول تہٕ عشرۂ اخیرہ، تہٕ یتھ منٛز بالخصوص بندگانِ خدا، مومن و مسلمان اعتکافس اژان چھِ، تہٕ انشاءاللہ أزیُک یہِ پروگرام خصوصی طور پر روزِ اعتکاف کہِ حوالہٕ۔ تہٕ یِم سٲنۍ ناظریٖن سامعیٖن چھِ، یِمن تہِ چھُ گُزٲرِش، اگر یِمن تہِ کانٛہہ شرعی مسلہٕ آسہِ، انشاءاللہ بھرپوٗر کرو أسۍ کوٗشِش یِہنٛدٮ۪ن شرعی مسٲیلن جواب دِنٕچ۔ دعا اللہ تبارک و تعالیٰ صحیح طور پر أسۍ اعتکاف کرنُک توفیق کرِ عطا۔ اور یِمو سانیو دوستو احبابو امہِ خٲطرٕ ارادٕ چھُ کوٚرمُت، اللہ تعالیٰ دِیِن تِمن صحیح معنن منٛز کما حقہ، یِتھ کٔنۍ أسۍ تعلیٖم تربیت چھِ أسۍ کران رسول رحمت صلی اللہ علیہ وسلمو، تِتھ کٔنۍ اعتکاف کرنُک توفیق۔ تہٕ آز تہِ چھِ اَسہِ کینٛہہ شرعی مسٲیِل موصوٗل سپدیمٕتۍ، انشاءاللہ تِمن تہِ کرو جواب پیش۔ تہٕ اتھ صوٗرتس منٛز براہ راست یِم أسۍ تُہنٛدِ طرفہٕ تہِ کینٛہہ مسٲیِل گژھن یوٚتھن پیش، تہٕ انشاءاللہ أسۍ کرو بھرپوٗر کوٗشِش تِمن ہٕنٛز ییٚتھن وضاحت کرنٕچ۔ اللہ تعالیٰ بنٲیِن سون یہِ تُہُنٛد بوزُن ونُن، یہِ بنٲیِن سانہِ خٲطرٕ تُہنٛدِ خٲطرٕ سامانِ آخرت تہٕ ذٔریعہٕ نجات۔ تہٕ گۄڈٕنِچ کتھ، یُس زن یہِ اعتکاف چھُ، امِچ فضیلت کیٛاہ چھِ، امِچ اہمیت کیٛاہ چھِ؟ امِچ اہم تریٖن فضیلت چھِ یہِ کہِ پانہٕ چھِ رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو یہِ اہم تریٖن عبادت، اہم تریٖن عمل انجام دِژمٕژ۔ حضرت سیدنا عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما چھِ روایت کران کہِ نبی رحمت صلی اللہ تعالیٰ علیہ وسلم ٲسۍ پانہٕ اعتکاف تقریباً یِمن تمام ؤرین منٛز یہِ اعتکاف انجام دیُتمُت۔ تہٕ سانہِ خٲطرٕ مومن یُس بالخصوص عاشق مصطفیٰ صلی اللہ علیہ وسلم آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ یِہوٚے بٔڑ بارٕ امِچ اہمیت کہِ یہِ چھُ اعتکاف سۄ عبادت تہٕ سۄ عمل یۄس پانہٕ نبی کریم صلی اللہ تعالیٰ علیہ وسلمو چھِ انجام دِژمٕژ۔ تہٕ یِہوٚے چھُ پتہٕ سانہِ خٲطرٕ۔ امہِ مزید تہِ چھِ نبی رحمت صلی اللہ تعالیٰ علیہ وسلمو امِچ اہمیت تہٕ فضیلت یِمن الفاظن منٛز بیان کٔرمٕژ کہِ اللہ کے نبی صلی اللہ علیہ وسلم نے اعتکاف کے بارے میں فرمایا کہ یُس معتکف آسان چھُ، اعتکاف کرن وول چھُ آسان، یہِ ہسا چھُ گۄناہو نِش یِمن دۄہن باز روزان، اور یِم نیکی، یِم اچھٲیی تہٕ رٕژ عملہٕ یہِ نٮ۪بر روٗزِتھ انجام دیہا، اللہ تعالیٰ چھُ تٔمِس تِمن نیکین ہُنٛد، تِمن رٕژرن، بلٲیین تہٕ خٲرُک ثواب مسجد منٛز بیہنہٕ سۭتی عطا کران۔ یعنی اگر یہِ نٮ۪بر آسہِ ہا، یہِ گژھِ ہا کٲنٛسہِ خبرِ یا جنازس منٛز کرِ ہا شموٗلیت، لیکن یہِ چھُ اعتکافس منٛز بِہِتھ، اللہ تعالیٰ چھُ أمِس تِمن نیکین ہُنٛد اجر تہٕ ثواب ییٚتی عطا کران۔ بیٚیِس حدیث پاکس منٛز نبی رحمت صلی اللہ علیہ وسلم فرمٲو ارشاد، یُس شخص اعتکاف کران چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، پروردگار چھُ تٔمِس دۄن حجن تہٕ دۄن عمرہن ہُنٛد ثواب عطا کران۔ ماشاء اللہ۔ اتھ سۭتۍ سۭتۍ بیٚیِس حدیث پاکس منٛز اللہ کے نبی صلی اللہ علیہ وسلم نے ارشاد فرمایا، روایت کران چھِ حضرت سیدتنا ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کہ اللہ کے نبی صلی اللہ علیہ وسلم نے ارشاد فرمایا، من اعتکف ایمانا و احتسابا، ییٚمۍ شخصن محض رضائے الہی خٲطرٕ اعتکاف کوٚر، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اعتکافس بیوٗٹھ، رب ذوالجلال چھُ تٔمِس انسانس پٔتمٮ۪ن تمام گۄنہن مغفرت کران۔ تہٕ اللہ تبارک و تعالیٰ کٔرِن سانٮ۪ن غلطین گۄنہن تہِ مغفرت۔ رب ذوالجلال بنٲیِن سانہِ خٲطرٕ یہِ باعث نجات۔ تہٕ أزیُک سوال، یُس زن گۄڈٕنیُک سوال چھُ اَسہِ آمُت، یِم چھِ محترم طارق احمد وانی بمڈورہ اسلام آباد پٮ۪ٹھ سوال کران کہ اعتکاف کے دوران کیا اپنی بیوی بچوں سے بات چیت کر سکتے ہیں؟ یعنی اعتکافس دوران ہیٚکیا کانٛہہ پننٮ۪ن شُرٮ۪ن بٲژن سۭتۍ کتھ باتھ کٔرِتھ کِنہٕ نہٕ؟ کتھ کرنس چھِ زٕ طریٖقہٕ، اکھ گوٚو بذریعہ فون ہیٚکیٛاہ کٔرِتھ تہٕ بیٛاکھ گوٚو براہ راست۔ یعنی یُس اعتکاف کرن وول آسہِ، اگر تٔمِس ملاقاتس پنٕنۍ گرِکۍ یِن، شُرۍ یِن، مول موج، مول یی کانٛہہ یی، یا سُہ ہیٚکہِ تِمن سۭتۍ کتھ کٔرِتھ، یا دوست احباب ہیٚکیٛاہ کٔرِتھ تِمن سۭتۍ کتھ کِنہٕ نہٕ۔ اتھ طریٖقس منٛز ونہٕ بہٕ کہِ مسجد پاکس منٛز چھُ اسہِ اولاً ییٚلہِ اعتکاف وول بیوٗٹھ، أمِس چھُ اتہِ محض ذکر الہی منٛز روزُن، تلاوت قرآن اور امہِ مزید تہِ نفل وغیرہ ہس منٛز وقت گُزٲری کرٕنۍ۔ تہٕ دُنیاوی کلام اگر أسۍ بے ضروٗرت چھِ، تِم چھِ عام حالتن منٛز تہِ منع تہٕ مکروہ تہٕ ناجٲیز۔ اور ہاں، اگر ضروٗرت مطابق کانٛہہ مباح کتھ پیٚیہِ کرٕنۍ، سُہ ہٮ۪کو أسۍ کٔرِتھ۔ تہٕ لہذا اعتکاف وول پننٮ۪ن گرٕ والٮ۪ن سۭتۍ، پننٮ۪ن دوستن احبابن سۭتۍ یا مسجد منٛز یِم افراد چھِ نماز پرن وٲلۍ، تِم أمِس نِش یِن۔ اگر تِم بقدرِ ضروٗرت خٲر پٲٹھۍ سلام کلام خبر پرژھن تو وہ جائز ہے، درست ہے۔ تہٕ مگر اگر دُنیاوی کلام یِمن نہٕ کانٛہہ دُنیاوی دیٖنی فٲیدٕ چھُ کینٛہہ، فضوٗل کلام کرن، تہٕ تِم چھِنہٕ جٲیز تہٕ درست کینٛہہ۔ عام حالاتن منٛز تہِ چھِنہٕ تِم کلام، تِم کتھٕ مسجد منٛز درست۔ تہٕ یِتھے کٔنۍ نمازِ سۭتۍ اکثر بیشتر ییٚلہِ اعتکاف وول چھُ یِوان، نمٲزۍ چھِ یِوان تہٕ بیٚہوان پتہٕ أمِس اتٮ۪ن اعتکاف وٲلِس، لاگان چھِس دُنیاوی کتھن منٛز حال چال اورٕ یورٕ ہورٕ چورٕ، وہ ناجائز اور منع ہے۔ تہٕ عام حالاتن منٛز تہِ چھِ تِم کتھٕ منع۔ پتہٕ روٗز فون کہِ ذٔریعہٕ ہیٚکیٛاہ یہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ، پننہِ خاندارنہِ سۭتۍ یا مٲلِس ماجہِ سۭتۍ کتھ کٔرِتھ کِنہٕ نہٕ؟ تہٕ اتھ صوٗرتس منٛز تہِ احتیاط یِہے کرُن کہِ فون ہیٚکہِ استعمال کٔرِتھ، مگر اتھ منٛز چھُ خیال تھاوُن، تتھ منٛز گوٚژھ نہٕ ناچ گانہٕ وغیرہ آسُن کینٛہہ۔ اور بیٚیہِ اگر فون کرِ بیٚیِس نمٲزِس، اعتکاف وٲلِس گوٚژھ نہٕ حرج گژھُن کینٛہہ۔ أڑۍ چھِ لگان کتھن تہٕ بیٚیِس چھُ ڈسٹرب نماز گژھان، وہ ناجائز ہے۔ بقدرِ ضروٗرت ہیٚکہِ فون استعمال کٔرِتھ۔ پننِس مٲلِس ماجہِ چھِ خۄش خبر ہیٚنۍ تو وہ لے سکتا ہے۔ گرٕ واجِنۍ چھِ، تٔمِس سۭتۍ خۄش خبر ہیٚنۍ، وہ جائز ہے۔ پنٕنۍ بچہِ اولاد آسن گرس منٛز، تِمن ہیٚکہِ فون کٔرِتھ تہٕ تِمن خۄش خبر پرٛژھِتھ، خیریت عافیت کٔر دریافت۔ تہٕ محض گھنٹو منٹو، 15 15، أڑِس أڑِس گھنٹس فونس پٮ۪ٹھٕے روزُن، یہِ چھُ اعتکاف کہِ تقاضہٕ تہٕ مقصدس خلاف، یہِ چھُنہٕ درست کینٛہہ۔ تہٕ لہذا واضح سپدیو اتٮ۪ن یِتھٮ۪ن کہِ بقدرِ ضروٗرت ہیٚکہِ اعتکاف وول پننٮ۪ن گرِکٮ۪ن سۭتۍ کتھ کٔرِتھ۔ تہٕ یہِ کتھ چھِ یاد تھاوٕنۍ، غیر محرم یعنی وۄپر خاتوٗن، تتھ منٛز پِتٕر بیٚنہِ چھا، ماستٕر بیٚنہِ چھا، مامتٕر بیٚنہِ چھا، تِمن سۭتۍ عام حالاتن منٛز تہِ چھِ کتھ کرٕنۍ ڈائریکٹلی مکروہ، منع ہے وہ، تہٕ اعتکافس منٛز تہِ چھِ سۄ منعٕے۔ تہٕ امہِ نِش چھُ اعتراف کرُن، یِم أمِس محرمات چھِ، موج بیٚنہِ چھِ یا کوٗر چھِ، تِمن سۭتۍ ہیٚکہِ کتھ کٔرِتھ بقدرِ ضروٗرت۔ تہٕ اعتکافس منٛز موبایل استعمال کرُن کتھ حدس تام چھُ درست؟ اولاً اعتکاف مطلبٕے گوٚو خۄداے سٕنٛدِ رضا خٲطرٕ مسجد پاکس منٛز ٹھہرُن تہٕ ییٚتی ذکر و اذکار تہٕ تسبیح تہلیلات عبادت بجانٕنۍ۔ تہٕ لہذا تِم تمام تر چیٖز گوٚژھ انسان ایوایڈ کرُن، یِم زن أمِس خۄدا سۭتۍ رلنہٕ سۭتۍ، مِلنہٕ سۭتۍ خشوعس خضوعس منٛز حٲیِل تہٕ رُکاوٹ بنن۔ تہٕ فون، یہِ چھُ اہم تریٖن سُہ چیٖز وٕنکٮ۪ن وسیٖلہٕ یُس اَسہِ رُکاوٹ چھُ یِمن عباداتن منٛز تہٕ اعمالن منٛز۔ تہٕ لہذا میانہِ طرفہٕ چھُ اولاً سارنٕے یِہوٚے گُزٲرِش، یِم اعتکاف وٲلۍ آسن، تِم گٔژھۍ نہٕ فون استعمال کرٕنۍ کینٛہہ۔ مسجد پاکس منٛز ژاو، سُچ کوٚر آف، ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ کینٛہہ، تَمہِ ساتہٕ کوٚر استعمال۔ تہٕ ہرگز وٹس ایپ، فیس بُک گوٚژھ نہٕ استعمال کرُن کینٛہہ۔ یاد گوٚژھ تھاوُن، یُس زن اکثر أسۍ فیس بُک استعمال کران چھِ، وٕچھان چھُ، تتھ منٛز چھِ غیر محرمات، یعنی وۄپر خاتوٗن، زنہِ، ناچ ننگ آسان، تہٕ لہذا چھُ سُہ روحانیتس، اعتکاف کِس روحانیتس تہٕ برکتس خلاف۔ تہٕ یِمن دۄہن گوٚژھ خاص کر موبایل ایوایڈ کرُن، تہٕ خاص کر فیس بُک وغیرہ یِم چیٖز گٔژھۍ نہٕ استعمال گژھٕنۍ کینٛہہ۔ تہٕ بیٛاکھ سوال ترٛاوُن چھُ اَسہِ، یِم چھِ دَپان، اگر معتکف کو خدمت کے لیے کوئی نہ ہو تو کیا وہ اپنے گھر کھانے پینے کی چیز لانے کے لیے جا سکتا ہے؟ یُس اعتکافس بِہِتھ آسہِ مسجد پاکس منٛز، اکثر چھُ ییٚتہِ کٔشیٖرِ منٛز اَسہِ معموٗل کہِ تٔمِس چھِ أسۍ بستی وٲلۍ اہتمام کران یا گریُک کانٛہہ بٲژ چھُ انان تٔمِس کھٮ۪ن چٮ۪نُک سامان۔ تہٕ بہتر تہِ چھُ یی۔ تہٕ وۄنۍ اگر واقعی کٲنٛسہِ اوسُے نہٕ کانٛہہ، یہِ بیوٗٹھ اعتکافس، مگر کھٮ۪ن چٮ۪ن اننہٕ خٲطرٕ چھُنہٕ ٹوٹلی نہ أمِس کانٛہہ رشتہٕ دارٕے، نہ ہمسایہِ، نہ تیُتھ نفرا یُس أمِس کھٮ۪ن چٮ۪ن آسہِ، نہ خاندارِنی امہِ خٲطرٕ۔ خاندارِنۍ تہِ اگر آسہِ، سۄ تہِ ہیٚکہِ أنِتھ۔ ٹوٹلی نہ، اگر وۄنۍ کانٛہہ چھُیی، نہ خاندارنی، نہ شُرُے، نہ کانٛہہ ہمسایہِ امہِ خٲطرٕ تیار، تہٕ بقدرِ ضروٗرت ہیٚکہِ سُہ تمہِ خٲطرٕ پانہٕ نٮ۪بر نیٖرِتھ تہٕ کھٮ۪ن چٮ۪ن گرِ اننٲوِتھ، پرواے چھُنہٕ کینٛہہ۔ ییٚتٮ۪ن چھِ أسۍ، اکھ سوال ترٛاوان محمد یونس صٲب، براہ راست چھِ اسہِ سۭتۍ جُڑِتھ، کیا روزے کی حالت میں کان میں دوا ڈال سکتے ہیں کہ نہیں؟ محترم یونس صٲب، اتھ متعلق چھُ سانٮ۪ن علماء کرامن ہُنٛد وضاحت کہِ کنس منٛز ہٮ۪کو نہٕ روزٕ کِس حالتس منٛز دوا ترٲوِتھ کینٛہہ، امہِ سۭتۍ چھُ روزٕ پھٕٹان۔ بیٛاکھ سوال چھُ اَسہِ کہِ ییٚتٮ۪ن کہِ اگر جماعت نماز میں ایک رکعت چھوٹ گئی تو جو انفرادی طور پر رکعت مکمل کرنی ہے، کیا اس میں ہمیں کوئی سورت پڑھنا ہے یا نہیں؟ یِم چھِ اَسہِ جہانگیر احمد بٹ صٲب خاگ سُگن پٮ۪ٹھ سوال ترٛاوان کہِ اگر ہسا جماعتس منٛز اکھ رکعت پیٚیہِ کٲنٛسہِ، تہٕ تٔمِس یۄس یہِ پنٕنۍ وۄنۍ رکعت ادا چھِ کرٕنۍ، اتھ منٛز چھُ أمِس سوٗرٕ ادا کرُن کِنہٕ نہٕ؟ سوٗرٕ چھُ سا پرُن کِنہٕ نہٕ؟ اتھ متعلق چھُ ییٚمِس زن اکھ رکعت یا زٕ رکعت امامس سۭتۍ پیٚیہِ، پتہٕ ییٚلہِ سُہ پنٕنۍ چھوٗٹی ہوئی رکعتیں پرِ، یعنی اکھ پیٚیہِ سا یا زٕ پیٚیہِ سا، تٔمِس چھُ تتھ منٛز حُکم یہِ، اگر تٔمۍ ثنا چھِ پٔرمٕژ، تیٚلہِ چھَنہٕ وۄنۍ ثنا پرٕنۍ کینٛہہ، کُنٛز۔ اگر پرنَے چھَس، تیٚلہِ چھُ أمِس تھوٚد ؤتھِتھ گۄڈٕنٮ۪تھ ثنا، یعنی کُنٛز پرٕنۍ، تہٕ تَمہِ پتہٕ اعوذ پرُن، پتہٕ بسم اللہ، پتہٕ الحمد شریف، پتہٕ سوٗرٕ۔ تہٕ پٔر یہِ رکعت، بیٚہہِ پتہٕ پتھر، اگر اَکٕے ٲسٕس پیٚمٕژ۔ اگر زٕ آسَس پیٚمٕژ، تیٚلہِ گۄڈٕنٮ۪تھ تِتھ کٔنۍ، پتہٕ پرِ دوٚیمہِ رکعتس پٮ۪ٹھ وۄنۍ تھوٚد بیٚیہِ، یعنی یۄس أمِس ژوٗرِم چھِ، تتھ منٛز پرِ بسم اللہ شریف، پتہٕ الحمد شریف تہٕ پتہٕ سوٗرٕ، تہٕ کرِ یِتھ کٔنۍ پننہِ ژور رکعت کمپلیٖٹ۔ اگر ترٛےٚ آسہٕ پیٚمٕژ، ترٛٮ۪ن منٛز چھُ أمِس حُکم یِہوٚے کہِ ییٚلہِ یہِ تھوٚد وۄتھِ، تھوٚد وۄتھنہٕ پتہٕ گۄڈٕنِچ رکعت پرِ تِتھے کٔنۍ یِتھ کٔنۍ مےٚ ووٚن، یعنی اعوذ، بسم اللہ، الحمد شریف تہٕ سوٗرٕ۔ پتہٕ ییٚلہِ دوٚیِم اکھ پرِ، یعنی یۄس أمِس وۄنۍ ترٛیٚیِم چھِ، تتھ منٛز تہِ پرِ الحمد شریف تہِ تہٕ سوٗرٕ تہِ۔ یۄس وۄنۍ ژوٗرِم پرِ، تتھ منٛز چھُ أمِس خٲلی الحمد شریف پرُن۔ یعنی یہِ مسلہٕ سپدیوس واضح، أمِس یی منٛزمٮ۪ن دۄن رکعتن سوٗرٕ، گۄڈٕنِچ یۄس أمِس امام صٲبس سۭتۍ آیہِ، تہٕ بیٚیہِ لاسٹس پانہٕ پٔرٕن، لاسٹس یۄس رکعت آیس، تتھ منٛز یِیَس نہٕ سوٗرٕ کینٛہہ۔ یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ حُکم، ییٚمِس امامس سۭتۍ اَکٕے رکعت یِیہِ تہٕ ترٛےٚ پٮ۪نس۔ بیٛاکھ سوال چھُ اَسہِ ترٛاوان یہِ اہل سنت زندہ باد پیج کے حوالہٕ کہ کیا سموکر اعتکاف میں بیٹھ سکتا ہے؟ کیا وہ واش روم جا کے سموکنگ کر سکتا ہے؟ یعنی یُس سموکر آسہِ، سگریٹ وغیرہ چٮ۪وان آسہِ، تموک، سُہ ہیٚکہِ اعتکافس بِہِتھ کِنہٕ نہٕ؟ اعتکافس بیٚہنہٕ خٲطرٕ چھُ ضروٗری گۄڈٕنٮ۪تھ سُہ گوٚژھ مُسلمان آسُن، بیٚیہِ عاقل عقل مند آسُن، تہٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ نیت کٔرِتھ مسجد پاکس منٛز بِہُن۔ تہٕ امہِ خٲطرٕ اگر وۄنۍ کانٛہہ تیُتھ نفر چھُ یُس عادت چھُ، یہِ بُرٕ عادت چھُ تٔمِس سگریٹ چٮ۪نُک، اگر سُہ سگریٹ چٮ۪نہٕ موٗجوٗب، محض سگریٹ چٮ۪نہٕ موٗجوٗب مسجد نٮ۪بر نیرِ یا تموک چٮ۪نہٕ موٗجوٗب نٮ۪بر نیرِ یا تمباکو یۄس زن وغیرہ، یہِ کُبیر وغیرہ کرنہٕ موٗجوٗب نٮ۪بر نیرِ، تہٕ تٔمِس پھٕٹہِ اعتکاف۔ تہٕ لہذا مسجد پاکس منٛز یا مسجد ہٕنٛدِس صحنس منٛز سگریٹ چیوٚن، یہِ چھُ مکروہ تہٕ منع۔ امہِ موٗجوٗب نٮ۪بر نیرُن محض سگریٹ چٮ۪نہٕ موٗجوٗب، تو روزہ ٹوٹ جائے گا۔ تہٕ لہذا خیال چھُ تھاوُن، یِمن دۄہن چھُ مکمل ایوایڈ یِم سگریٹ وغیرہ کرٕنۍ، یِمن دۄہن چھُنہٕ سگریٹ وغیرہ چیٚنۍ۔ تہٕ انشاءاللہ ییٚلہِ کوٗشش کرِ یِمن دۄہن منٛز، ییٚمی برکت أمِس مشہِ بُرٕ عادت۔ ہاں، وۄنۍ اگر کانٛہہ تیُتھ چھُ ییٚمِس یہِ عادت چھُ، اس کے بغیر نہیں رہ سکتا، تیٚلہِ اگر ییٚلہِ سُہ استنجا کرنہٕ خٲطرٕ نیرِ، پِشاب کرنہٕ نیرِ، ییٚمہِ ساتہٕ سُہ قضایہِ حاجت آسہِ کران، یہِ قضایہِ حاجت، پِشاب یا لۄکُٹ پِشاب، بوٚڑ پِشاب، تٔتھۍ درمیان ہیٚکہِ یہِ پنُن بُرٕ عادت پوٗرٕ کٔرِتھ۔ سمجھ آو؟ تٔتھۍ پِشاب کرنس درمیان، بوٚڑ پِشاب کرنس درمیان ہیٚکہِ پنُن یہِ بُرٕ عادت پوٗرٕ کٔرِتھ۔ محض سگریٹ پینے کے لیے نکلنا، یا یہِ ہیٚکہِ اَمی خٲطرٕ نیرنُے، بہٕ چَمہٕ سگریٹ، تیٚلہِ پھٕٹہِ اعتکافٕے۔ یہِ چھُ خاص خیال تھاوُن۔ اتھ منٛز چھُ واضح طور، اگر ہسا یہِ درٛاو، تہٕ لہذا اعتکافس ہیٚکہِ سُہ بِہِتھ، مگر سگریٹ چھِنہٕ چیٚنۍ کینٛہہ۔ تہٕ بہتر گوٚو یِمن دۄہن یِم چیٖز ایوایڈ کرٕنۍ، نظر انداز کرٕنۍ، یِمو چیٖزو نِش گُریز کرُن۔ تہٕ ورنہ اگر آپ محض اس کے لیے باہر نکل گئے، مسجد حدود نٮ۪بر درٛایہِ امہِ خٲطرٕ، تیٚلہِ پھٕٹہِ اعتکاف۔ تہٕ بیٛاکھ سوال چھُ، کیا نابالغ بچہ اعتکاف کر سکتا ہے کہ نہیں؟ یُس لۄکُٹ بچہٕ، نابالغ بچہٕ آسہِ، سُہ ہیٚکہِ اعتکاف کٔرِتھ کِنہٕ نہٕ؟ گۄڈٕنیتھ پاوٕ یہِ اکھ کتھ تۄہہِ ژٮ۪تس اہم کہِ یُس زن اعتکاف خٲطرٕ یُس مین چیٖز، زٕ چیٖز شرط چھِ، امہِ خٲطرٕ چھُ یہِ کتھ کہِ گۄڈٕنیتھ گٔژھ نیت آسٕنۍ۔ کمِچ؟ اعتکافٕچ۔ دوٚیِم چیٖز، یہِ نیت گٔژھ گژھٕنۍ مسجد منٛز۔ اور یُس یہِ نیت کرن وول آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھِ زٕ چیٖز ضروٗری۔ سُہ گوٚژھ، یہِ گوٚژھ بالغ آسُن، یہِ گوٚژھ سمجھدار آسُن، عاقل۔ کیٛاہ گوٚژھ آسُن؟ عاقل، سمجھدار، ہوش مند۔ تہٕ دوٚیِم چیٖز، یہِ گوٚژھ مُسلمان آسُن۔ تو لہذا اعتکاف خٲطرٕ چھُ آسُن عاقل، یعنی سمجھدار آسُن ضروٗری، تہٕ بیٚیہِ گوٚژھ آسُن سُہ مُسلمان، چاہے سُہ بالغ چھا یا نابالغ چھا۔ تو لہذا یُس 7 وُہُر، 8 وُہُر، 10 وُہُر بچہِ آسہِ، یُس دانا آسہِ، سمجھدار آسہِ، سُہ ہیٚکہِ اعتکافس بِہِتھ، پرواے چھُنہٕ کینٛہہ۔ اعتکاف خٲطرٕ چھُنہٕ بالغ آسُن ضروٗری، بلکہ نابالغ، سمجھدار بچہ بھی اعتکاف میں بیٹھ سکتا ہے، پرواے چھُنہٕ تتھ کینٛہہ۔ ہاں، یہِ کتھ چھُ ضروٗری، یہِ کتہِ بیٚہہِ؟ عاقل گوٚژھ آسُن مسجد پاکس منٛز۔ تہٕ بیٛاکھ سوال چھِ أسۍ ییٚتٮ۪ن ترٛاوان کہ کیا مسجد کے علاوہ کسی جگہ میں، یعنی مسجد یا ٹیمپریری مسجد میں، عارضی مسجد میں اعتکاف ہو سکتا ہے؟ مسجد بغٲر بیٚیہِ کُنہِ جایہِ ہیٚکیٛاہ اعتکاف یِتھ؟ خانقاہ چھِ، آستان چھِ، دٔچھِنۍ کھووُرۍ، تتٮ۪ن ہیٚکوا اعتکافس بِہِتھ کِنہٕ نہٕ؟ مےٚ ووٚن گۄڈٕنیتھٕے، اعتکاف خٲطرٕ چھِ زٕ چیٖز شرط۔ اکھ گوٚو یہِ نیت آسٕنۍ اعتکافٕچ، تہٕ دوٚیِم چیٖز مسجد شرعی۔ شرعی مسجد یُس زن وقف آسہِ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسہِ آمٕژ کرنہٕ، تتٮ۪ن آسہِ پنجگان نماز وغیرہ یِوان پرنہٕ، تتٮ۪ن چھُ۔ تو لہذا یُس زن ٹیمپریری عارضی مسجد کُنہِ جایہِ شَڈ دیُت یا کُنہِ کمرس منٛز چھِ نماز پران ماہِ صیامس یا کُنہِ ہالس منٛز چھِ نماز پران، تتٮ۪ن یی نہٕ یہِ اعتکاف، سنت اعتکاف۔ کیازِ سنت اعتکاف کی ادائیگی خٲطرٕ چھُ ضروٗری مسجد کا ہونا۔ تو لہذا اگر مسجد نٮ۪بر کُنہِ جایہِ بیوٗٹھ، تتٮ۪ن یی نہٕ مردن اعتکاف۔ ہاں، یہ بات ہے کہ زنہِ ہُنٛد یُس اعتکاف چھُ، عورت کا جو اعتکاف ہے، تٔمِس چھُ مسجد منٛز مکروہ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ کتہِ؟ گرِ نہٕ کینٛہہ، بلکہ مسجد بیت۔ مسجد بیت چھِ ونان تتھ کمرٕ کِس حصس یُس زن زنیو مخصوٗص چھُ کوٚرمُت کمہِ خٲطرٕ؟ نمازِ خٲطرٕ۔ یتھ منٛز مخصوٗص جگہ، اتھ چھُ مستحسن یہِ کُن کہِ یِہے پِنٛڈ ہِش گٔژھ بناوٕنۍ خاتوٗن۔ خاتوٗن یا گرٕ کِس یتھ کمرس منٛز نماز آسہِ پران، تتٮ۪ن بنایہِ سۄ پِنٛڈ ہِش۔ یِتھ کٔنۍ برونٛٹھ ٲس پِنٛڈ آسان، اگر نہٕ وۄنۍ پِنٛڈ ہِش گژھِ، تیٚلہِ تہِ گٔژھ پنُن جاے سۄ مخصوٗص کرٕنۍ۔ ییٚتٮ۪ن سۄ نماز آسہِ پران، تٔتھی ہیٚکہِ سۄ اعتکاف کٔرِتھ۔ وۄنۍ اگر ٲس نہٕ کینٛہہ سۄ جاے تہِ مخصوٗص کٔرمٕژ، تیٚلہِ ہیٚکہِ نہٕ سۄ گرس منٛز تہِ اعتکاف کٔرِتھ کینٛہہ۔ وۄنۍ اگر تٔمِس اعتکافُک ارادٕ چھُ، تیٚلہِ پزِ تٔمِس گۄڈٕنیتھ یہِ جاے منتخب کرٕنۍ۔ ہول کمرٕ چھُنہٕ أمِس تھاوُن امہِ خٲطرٕ، بلکہِ کمرس منٛز مخصوٗص اکھ جاے تھاوٕنۍ۔ تتھ جایہِ منٛز چھُ أمِس اعتکاف کرُن، تمہِ نٮ۪بر ہیٚکہِ نہٕ یہِ بلا مجبوٗری نٮ۪بر نیٖرِتھ۔ یِتھ کٔنۍ مرد ہیٚکہِ نہٕ مسجد نٮ۪بر نیٖرِتھ کینٛہہ بلا ضروٗرت۔ ضروٗرت چھِ دۄیو طریٖقو، اکھ گٔے طبعی ضروٗرت، یعنی جسمٲنی ضروٗرت، جیسے لۄکُٹ پِشاب آو، بوٚڑ پِشاب آو، استنجا وغیرہ خٲطرٕ، تہٕ بیٛاکھ گوٚو شرعی حاجت، یعنی اگر نہٕ مسجد منٛز جمعہ چھُ کینٛہہ، یہِ ہیٚکہِ بیٚیِس مسجد گٔژھِتھ، یا اگر نہٕ اَتہِ جماعت چھِ گژھان نماز کینٛہہ، یہِ ہیٚکہِ جماعت خٲطرٕ بیٚیِس مسجد منٛز گٔژھِتھ۔ اتھ چھِ ونان شرعی مجبوٗری، شرعی حاجت۔ طبعی حاجت آو تۄہہِ سمجھ، یِہوٚے استنجا، وضو وغیرہ، یا لۄکُٹ پِشاب یا بوٚڑ پِشاب۔ امہِ بغٲر چھُنہٕ نٮ۪بر نیرُن کینٛہہ۔ اور زنہِ یۄس چھِ، زنہِ چھِ خٲلی طبعی حاجت خٲطرٕ نٮ۪بر نیرنُک اجازت۔ طبعی حاجت مطلب گوٚو یِہوٚے، استنجا چھُ، وضو چھُ، امہِ خٲطرٕ ہیٚکہِ نٮ۪بر نیٖرِتھ۔ تہٕ باقٕے یۄس شرعی حاجت چھِ أمِس، جمعہ وغیرہ، سُہ چھُیی نہٕ أمِس، تہٕ اس لیے چھُ أمِس تَمہِ خٲطرٕ تٔتھی بِہُن۔ جماعت ہٕنٛز ضروٗرت، سۄ چھیی نہٕ أمِس، اس لیے چھُ تٔمِس تٔتھی بِہُن۔ بیٚیہِ چھُ اَسہِ بیٛاکھ سوال ترٛاوان کہِ اعتکافس منٛز کر چھُ اَسہِ دٲخل گژھُن آسان؟ أڑۍ چھِ وَنان یہِ ہسا چھُ 19مہِ آسان، تہٕ أڑۍ چھِ وَنان 20مہِ۔ تہٕ بیٛاکھ سۭتۍ سۭتۍ أتھی کہِ اعتکافس منٛز أسۍ کر ہٮ۪کو اعتکاف منٛز نٮ۪بر نیٖرِتھ؟ تہٕ امہِ خٲطرٕ یہِ زن ضروٗری چھُ گۄڈٕنیتھ کہِ اعتکاف میں کب داخل ہوں۔ اعتکافس چھُ اَسہِ داخل آسُن سُنت یُس زن عشرِ اخیرہ، ٲخری عشرٕ، چاہے تِم پتہٕ 10 دۄہ نصیٖبس گژھِ نہ یا 9 دۄہ۔ اژُن کر چھُ؟ یہِ چھُ 20مہِ، یُس 20م ماہِ رمضان آسہِ، آفتاب لوسنہٕ برونٛہہ برونٛہہ۔ تہٕ لہذا یہِ کتھ تھٲیِو یاد کہِ آفتاب لوسنہٕ برونٛٹھ یُس مسجد پاکس منٛز اعتکاف کہِ نیت ژاو، تٔمۍ سٕے یِیہِ سُنت اعتکاف۔ تہٕ لہذا یُس غروب آفتاب پتہٕ ژاو، پتہٕ کٔرٕن نیت نماز مغرب پٔرِتھ، تٔمِس یی نہٕ اعتکاف، سُہ سُنت اعتکاف۔ وہ نفل اعتکاف آ سکتا ہے، لیکن سنت اعتکاف نہیں۔ بہٕ مۄکلاو پروگرام وٕنۍ، شام نماز پرو، شام نماز پتے فوراً آسن مےٚ فون، نہ حظ، أسۍ اژو وۄنۍ اعتکافس، اسہِ نہ حظ اوس ییٚتہِ کٕہٕنۍ، وۄنۍ حظ آسہٕ بہٕ اعتکافس۔ تَمہِ ساتہٕ یی نہٕ سُہ اعتکاف وۄنۍ۔ وۄنۍ یی سُہ، مگر سُہ یی نفلی اعتکاف، سُنت اعتکاف یی نہٕ سُہ۔ سُنت اعتکاف ضروٗری چھُ، یہِ گوٚژھ آفتاب لوسنہٕ برونٛٹھ مسجد منٛز آسُن آمُت، بنہِ ییٚتہِ اعتکاف، بنہِ ییٚتہِ اعتکاف۔ اس لیے اسلافن ہُنٛد، بُزرگن ہُنٛد طریٖقہٕ اوس، یِم ٲسۍ دَپان اعتکافس ییٚلہِ أژِو وُہمہِ دِگرٕ پتہٕ، تاکہِ اتھ منٛز گژھِ نہٕ شک شُبہ پتہٕ کینٛہہ، آرام سان ہیٚکن أژِتھ تہٕ کوٗشِش کرٕنۍ عصر برونٛٹھٕے۔ وۄنۍ اگر کینٛہہ مجبوٗری ٲس تہٕ آفتاب لوسنہٕ برونٛہہ برونٛہہ گوٚژھ اژُن، توتہِ مِنٹ 10-15 برونٛٹھٕے کوٗشِش کرٕنۍ۔ تہٕ پتہٕ روٗد نیرنُک مسلہٕ یہِ کہِ نیٖرِتھ کر ہیٚکہِ۔ نیرنہٕ خٲطرٕ چھُ زٕ طریٖقہٕ۔ اکھ گوٚو، ییٚلہِ اِنسانس یقیٖن گژھِ کہِ ژٔنٛدٕر ہسا درٛاو شوال، سُہ 29مہِ درٛاوا تہٕ یہِ ہیٚکہِ 29مہِ درٛاو وٕنکٮ۪ن ژٔنٛدٕر، جیسے آفتاب وٕنکٮ۪ن نیرِ، آفتاب لوسنہٕ پتہٕ، یہِ ہیٚکہِ اَمی ساتہٕ تہِ نیٖرِتھ۔ یعنی یتھ أسۍ ونان عیٖذ ہُنٛد شبس منٛز ہیٚکہِ نیٖرِتھ۔ مگر چوٗنٛکہِ یہِ چھِ انعامٕچ راتھ، اس لیے چھُ بہتر اتھ رٲژ تہِ اعتکافس منٛز بِہُن، صُبحن عیٖد نماز پٔرِتھ ووٚتھ تہٕ درٛاو گرٕ۔ تہٕ اگر یہِ یژھِ، یہِ ہیٚکہِ کالے تہِ، مگر کر؟ ییٚلہِ یقیٖن وٕچھِ، ژٔنٛدٕر ہسا درٛاو۔ اگر نہٕ ژٔنٛدٕر درٛاو کینٛہہ، تیٚلہِ چھِ أمِس مُکمل کٔژ دۄہ کرٕنۍ؟ 30 دۄہ۔ 30 دۄہ مُکمل کرنہٕ پتہٕ، یعنی دۄہ دۄہ، 30ہِم تٲریٖخ مُکمل کرُن، ادٕ ہیٚکہِ نیٖرِتھ۔ آفتاب لوٗسِتھ ہیٚکہِ نیٖرِتھ۔ اگر نہٕ، بہتر گوٚو اتھ 30مِس شبس تہِ اتی بِہُن، چھا ٹھیٖک، عیٖذ ہٕنٛدِس شبس تہِ اتی بِہُن تہٕ صُبحن عیٖد نماز پٔرِتھ نیرُن۔ ہاں۔ یس سُنت اعتکافس نہٕ کینٛہہ، اگر سُہ واجب نذر اعتکاف آسہِ، نذر مانہِ کانٛہہ، کیٛاہ مانہِ؟ کہ اگر میرا فلاں کام ہو گیا، اگر میٲنۍ فلٲنۍ کٲم درٛایہِ، تہٕ بہٕ ہسا ہٮ۪کہٕ یِتھ کٔنۍ کٔرِتھ کہِ بہٕ بیٚہمہٕ 10 دۄہن یا 5 دۄہن اعتکافس، ٹھیٖک، یا 3 دۄہن اعتکافس، مگر یہِ اگر تتھ منٛز مےٚ جنازٕ پیوٚو پرُن، کٲنٛسہِ خبرِ پیوٚو گژھُن، بہٕ ہٮ۪کہٕ گٔژھِتھ، ٹھیٖک۔ کٲنٛسہِ آسہِ نظرن منٛز، گرس منٛز سُہ چھُ مےٚ پیشنٹ۔ أمِس یہِ کرِ یہِ خیال کہِ بہٕ کرٕ فلٲنۍ ٹایمس منٛز۔ ٹھیٖک، نہ، نہ، تَمہِ ساتہٕ ہیٚکہِ نہٕ یہِ کٔرِتھ تہِ کینٛہہ۔ اَمہِ ساتہٕ ہیٚکہِ نہٕ یہِ خبرٕ وبرٕ گٔژھِتھ کینٛہہ۔ ٹھیٖک۔ تہٕ أتھۍ سلسلس منٛز یُس زن سُنت مؤکدُک اعتکاف، یتھ أسۍ سُنت مؤکدہ علی وجہ الکفایہ یُس زن اعتکاف چھُ، اتھ منٛز چھُ اہم تریٖن یہِ تہِ کہِ یہِ چھُ فقہاء کرامو صاف صراحت کٔرمٕژ کہِ اگر چہِ برونٛٹھ تہِ آسہِ یا کیٛاہ تہِ آسہِ، امہِ خٲطرٕ ہیٚکہِ نہٕ یہِ جناز خٲطرٕ نیٖرِتھ، نہ ہیٚکہِ یہِ عیادت خٲطرٕ وغیرہ نیٖرِتھ۔ اگر جناز خٲطرٕ یہِ درٛاو، چاہے تتہِ کانٛہہ پرناون وول اوسا مولوی صٲب کِنہٕ نہٕ، یا عیادت خٲطرٕ درٛاو، تتھ صوٗرتس منٛز پھٕٹہِ أمِس تمی ساتہٕ اعتکاف۔ ٹھیٖک چھا؟ بیٛاکھ سوال چھُ أسۍ کران بابر رفیق صٲب براہ راست کہ اگر اکھ یا زٕ رکعت کٲنٛسہِ پیٚیہِ، تو اگر وہ پورا کرنے کے دوران کوئی سہو ہو جائے تو سجدہ سہو کرنا ہے یا نہیں جماعت کے دوران؟ اگر ہسا کٲنٛسہِ اکھ رکعت پیٚیہِ یا زٕ رکعت پیٚیہِ، پتہٕ گوٚو أمِس منٛز کانٛہہ سجدہ سہو کھوٚتُس، أمِس چھا سجدہ سہو کرُن پتہٕ کِنہٕ نہٕ؟ گۄڈٕنِچ کتھ، یوٚتانۍ امام صٲبس سۭتۍ چھُ، اگر أمِس کانٛہہ غلطی گٔے، سجدہ سہو کھوٚتُس، تٔمِس چھُنہٕ سجدہ سہو کرُن کینٛہہ۔ مگر ییٚلہِ پننہِ زٕ رکعت یا اکھ رکعت وۄتھِ ادا کرنہٕ خٲطرٕ تھوٚد، تہٕ اتھ منٛز چھُ أمِس خیال تھاوُن کہِ اگر أمِس اتھ منٛز کانٛہہ تیُتھ وٲجِب پیوٚو، ییٚمہِ سۭتۍ زن سجدہ سہو کھسان چھُ، تہٕ تیٚلہِ چھُ أمِس سجدہ سہو کرُن لٲزم تہٕ ضروٗری۔ ٹھیٖک چھا؟ یعنی مسبوقس پننہِ رکعت کہِ ادائیگی منٛز اگر أمِس سجدہ سہو وٲجِب گوٚو، تیٚلہِ چھُ سجدہ سہو کرُن، مگر اگر امامس سۭتۍ گوٚو، تتھ دوران چھُنہٕ أمِس کرُن سجدہ سہو کِہیٖنۍ۔ وعلیکم السلام۔ سوال چھا کینٛہہ؟ جناب، بیٛاکھ سوال چھُ یہِ، اعتکاف میں احتلام ہونا کیا صحیح احکام کے ہے؟ سوال چھُ اَسہِ محمد مدثر گُل کران براہ راست وٕنکٮ۪ن۔ پوٗرٕ سوال چھُ مےٚ یِہُنٛد یِوان سمجھ کہِ یِم چھِ کران، اعتکاف میں احتلام ہوا کیا، صحیح احکام کیا ہے؟ غالباً چھُ أمۍ سُنٛد سوال یِہوٚے کہِ اگر کانٛہہ اعتکافس اوس، پتہٕ گوٚو أمِس احتلام، تہٕ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ حُکُم؟ یہِ چھُ تقاضے بشری، یہِ ہیٚکہِ گٔژھِتھ۔ اگر شۄنٛگنس دوران احتلام نایٹ فال گوٚو، تتھ صوٗرتس منٛز کیٛاہ کرِ یہِ؟ تہٕ أمِس چھُ حُکُم فوراً یُتھُے یہِ بیدار گژھِ، أتھی تیمم کرُن۔ تیمم خٲطرٕ چھُنہٕ تۄہہِ میٚژ رب ژھانٛڈنٕچ ضروٗرت کینٛہہ۔ امہِ خٲطرٕ چھُ یُس تۄہہِ قٲلیٖن چھِ آسان، قٲلیٖن تل چھُ تھوڑا گرد آسان۔ یا اگر بُتھِ مسجد ہُنٛد یُس دیوار آسہِ، اگر سُہ سیمٹوٗ آسہِ، ٹایلز وغیرہ آسہِ، تمہِ سۭتۍ تہِ ہیٚکہِ تیمم کٔرِتھ، تتھ گرد آسہِ یا نہ گرد آسہِ۔ مگر یۄس ۂٹ چھِ، ہٹہِ سۭتۍ یی نہٕ تیمم۔ ٹھیٖک؟ تہٕ امہِ خٲطرٕ چھُ تیُتھ چیٖز آسُن یُس جنسِ زٔمیٖن سۭتۍ آسہِ، جیسے سیمٹ چھُ، پلستر آسہِ، تمہِ سۭتۍ ہیٚکِو تُہۍ تیمم کٔرِتھ۔ اگر ییٚتھٮ۪ن پینلنگ چھِ مسجد، تیٚلہِ ہیٚکِو بٔنمہِ یہِ ٹاٹھ تُلُن تھوٚد، ٹاٹھس تٔلۍ کِنۍ یُس سیمٹ چھُ آسان، تٔتھۍ پٮ۪ٹھ تھٲے اتھٕ زٕ، تیمم کوٚر تہٕ فوراً نیرِ نٮ۪بر۔ کمہِ خٲطرٕ؟ غسلہٕ خٲطرٕ۔ تو بلا وجہ لیٹ کرُن، یہِ چھُ حرام تہٕ ناجٲیز۔ کیٛاہ چھِ اتھ؟ تیممس کتہِ چھِ صابن؟ مےٚ کتھ چھِ سمجھ یِوان؟ تہٕ گوٚو یہِ صوٗرت، اتھ منٛز چھُ یہِ خیال تھاوُن اَسہِ کہِ تیمم یُتھُے اَسہِ کوٚر تہٕ نٮ۪بر درٛاو، تَمہِ پتہٕ کَرِ یہِ تیمم۔ تہٕ پتہٕ روٗد یہِ صابن وغیرہ، یِم چھِنہٕ ضروٗرت کینٛہہ لگاوٕنۍ۔ اگر وۄنۍ محض کانٛہہ صابن لگاونہٕ خٲطرٕ درٛاوُے، تو صابن دِنہٕ خٲطرٕ، جیسے اَسہِ چھُ گرِ اَتھٕ یِوان بٔرِتھ، أسۍ چھِ وَنان، "وَلہٕ بہٕ گژھٕ نٮ۪بر اَتھٕ پٔٹھراونہِ۔" اگر واش خٲطرٕ، اَتھٕ پٔٹھراونہٕ خٲطرٕ، صابن دِنہٕ خٲطرٕ یا بُرُش کرنہٕ خٲطرٕ محض نٮ۪بر درٛاو، تو اس کا اعتکاف ٹوٹ جائے گا۔ اگر وۄنۍ کانٛہہ استنجا کرنہٕ خٲطرٕ درٛاو، تہٕ تٔمِس چھِ اَتھٕ پٔٹھراوٕنۍ، بدبوٗ چھُ، تہٕ أتھۍ درمیان چھُ تٔمِس تٔتھی صابنہِ پھٔلۍ دیُن تہٕ فوراً واپس یُن۔ اَتھ منٛز چھَنہٕ زیادٕ تٲخیٖر کَرٕنۍ۔ یعنی اَکھ گوٚو، بہٕ درٛاوَس کَمہِ خٲطرٕ؟ استنجا خٲطرٕ۔ استنجا کرنس منٛزٕے تٔتھی پٔٹھرٲیِن اَتھٕ، صابنہِ پھٔلۍ دیُن تہٕ فوراً واپس۔ بیٛاکھ گوٚو، بہٕ گژھٕ نٮ۪بر کَمہِ خٲطرٕ؟ بُرُش کرنہٕ خٲطرٕ، یا بہٕ گژھٕ نٮ۪بر اَتھٕ پٔٹھراونہٕ خٲطرٕ۔ کَمہِ خٲطرٕ؟ صابنہِ سۭتۍ۔ تو تَتھ صوٗرتس منٛز چھُ اعتکاف پھٕٹان۔ تو غسل کرنہٕ خٲطرٕ بہتر صوٗرت، فوراً کوٚر غسل، ییٚمہِ سۭتۍ زن فرٲیض پوٗرٕ گژھِ۔ ٹھیٖک چھا؟ حضرت، مطلب، ییٚمہِ ساتہٕ غسل وٲجِب گژھِ نا اَسہِ پٮ۪ٹھ؟ امہِ ساتہٕ اگر وۄنۍ دوٚپ نا بہتر صوٗرت چھِ، وۄنۍ اگر کٲنٛسہِ کٔر، تیٚلہِ تہِ پھٕٹٮ۪س نہٕ اعتکاف کینٛہہ۔ ٹھیٖک چھا؟ تہٕ بہتر صوٗرت کیٛاہ چھِ؟ اَسہِ چھِنہٕ صابن استعمال وغیرہ کرٕنۍ۔ وۄنۍ اگر کٲنٛسہِ تیُتھ باسان چھُ ضروٗرت، اگر أمۍ لگٲو تہِ، تیٚلہِ تہِ اعتکاف پھٕٹہِ نہٕ کینٛہہ۔ اعتکاف چھُ تَمہِ ساتہٕ پھٕٹان، ییٚلہِ محض اَمی خٲطرٕ استعمال نیرِ۔ یہِ چھُ مسلہٕ سمجھُن لگس۔ کٲنٛسہِ ما آسہِ ووٚنمُت یہِ۔ بیٛاکھ سوال چھُ أمۍ ترٛوومُت، یہِ چھُ اَسہِ محمد مدثر گُل صٲب، اور اعتکاف کے پیسے لینا کیسا ہے؟ اگر کانٛہہ اعتکافس بیٚہہِ، یہِ کوٚرُن متعین کہِ مےٚ دِیِو سا یوٗتاہ اُجرت، یوٗتاہ معاوضہٕ، بہٕ بیٚہم تیٚلہِ اعتکافس۔ یا بستی والیو اوٚن کُنہِ بستی ہُنٛد نفر کرایس پٮ۪ٹھ، أسۍ دِموے رۄپیس 2000، 4000، ژٕ بیٚہہ اعتکافس۔ اولاً اعتکاف یہِ چھِ عبادت، یہِ گٔژھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسٕنۍ، تہٕ اتھ پٮ۪ٹھ اُجرت دِنۍ یا رٹٕنۍ ناجٲیز، حرام تہٕ گُناہ۔ تو نہ یی سُہ بستی والنٕے اعتکاف، تہٕ نہ یی اعتکاف کرنہٕ وٲلۍ سُنٛد اعتکاف۔ اکثر چھِ سانٮ۪ن شہرن منٛز یہِ وٕنکٮ۪ن پرابلم، تتہِ چھِنہٕ اعتکافس دِوان کینٛہہ۔ پتہٕ چھِنہٕ أسۍ کانٛہہ خان برادری ہُنٛد یا کانٛہہ تہِ وٕچھان موٚزوٗرا، ہتو ول کتھ کرٮ۪کھ موٚزوٗرۍ، یِمن دۄہن بیٚہہ سانہِ بستی منٛز اعتکافسٕے، أسۍ دِمو رۄپیس 4000۔ یاد رہے، تٔمِس اعتکاف کرن وٲلۍ سُنٛد سُہ اعتکاف تہِ نہٕ چھُ مُجراہس کِہیٖنۍ، اور نہ چھُ تتھ بستی وٲلۍ سُنٛد سُہ اعتکاف نکھٕ کِہیٖنۍ۔ کیازِ اتھ پٮ۪ٹھ چھُنہٕ یہِ رٹٕنۍ اُجرت جٲیز تہٕ درست کِہیٖنۍ۔ بیٛاکھ سوال چھِ أسۍ کران کہِ اگر ہسا کٲنٛسہِ یہِ سُنت اعتکاف پھُٹ یا توڑ دیا، تٔمِس کیٛاہ چھُ حُکم؟ اعتکاف پھُٹ یا پھُٹرووُن، تٔمِس کیٛاہ؟ یہِ درٛاو کینٛہہ گرِ، مجبوٗری پیٚیَس، عیادتس پیٚو گوُن یا جنازس پیٚو گوُن، یہِ درٛاوُن یا تِژھ کینٛہہ کٲم کٔرٕن، ییٚمہِ سۭتۍ أمِس اعتکاف پھُٹرووُن۔ تَتھ صوٗرتس منٛز چھُ تٔمِس حُکم، سُہ اعتکاف پھُٹ۔ اگر سُہ مزیٖد یژھِ بِہُن، سُہ ہیٚکہِ بِہِتھ، تہٕ مگر یِیَس وۄنۍ نفلی اعتکاف تِمن دۄہن ہُنٛد۔ تہٕ مگر ییٚمہِ دۄہ یہِ پھُٹرووُن، اَمہِ دۄہٕچ قضا چھَس ضروٗری کرٕنۍ۔ یعنی تَمہِ دۄہ چھُ أمِس مستقل طور پر روزدار روزُن تہٕ أکِس دۄہس اعتکافس بِہُن، ییٚمہِ دۄہ یہِ اعتکاف پھُٹرووُن۔ کتھ گٔژھ سمجھِنۍ، ٹھیٖک چھا؟ ییٚمہِ دۄہ یہِ اعتکاف اکھ دۄہ۔ یُس زن منت یعنی نذرٕچ روزٕ چھِ تہٕ بیٚیہِ یِم زن سُنت مؤکدہ یُس أسۍ آز اعتکاف کران چھِ، امہِ خٲطرٕ چھُ روزٕ ضروٗری۔ تہٕ لہذا یُس دُہلہِ کھاو آسہِ یا یہِ روزٕ چھَس نہٕ کینٛہہ، تہٕ سُہ ہیٚکہِ نہٕ یہِ اعتکاف کٔرِتھ۔ نفل اعتکاف ہیٚکہِ سُہ روٗزِتھ، مگر یہِ سُنت اعتکاف نہٕ کینٛہہ۔ اور حتیٰ کہ یُس روزدار اوس، پتہٕ اوس اعتکافس منٛز، پتہٕ اگر تٔمِس روزٕ پھٕچہِ، روزہ ٹوٹ گیا، تہٕ تٔمِس پھُٹ اعتکاف تہِ۔ مزید اگر بیٚہُن چھُ، تہٕ سُہ ہیٚکہِ وۄنۍ اَتہِ پٮ۪ٹھ نفلی اعتکافس روٗزِتھ۔ تہٕ مگر ہُہ سُنت مؤکدہ علی وجہ الکفایہ، یعنی ٲخری عشرُک یُس اعتکاف چھُ، سُہ پھُٹ أتھۍ۔ سُہ یی نہٕ وۄنۍ مُجرا کینٛہہ۔ بیٛاکھ چھُ اَسہِ سوال تران اعجاز احمد تیلی صٲب، السلام علیکم، کیا اعتکاف کرنے والا لاؤڈ اسپیکر پر اذان یا نعت پڑھ سکتا ہے؟ اعجاز صٲب چھُ اَسہِ سوال کران کہِ اگر ہسا کانٛہہ لاؤڈ اسپیکرس پٮ۪ٹھ نعت وغیرہ پرِ، یہِ ہیٚکیٛاہ پٔرِتھ کِنہٕ نہٕ؟ کوٗشِش چھِ کرٕنۍ یِمن دۄہن زیادٕ چھُنہٕ امہِ طریٖقہٕ مایکہِ کھسُن کینٛہہ، ہُہ یہِ کرُن کینٛہہ۔ تہٕ وۄنۍ اگر أمۍ نعتِ نبی صلی اللہ علیہ وسلم پوٚر یا اذان پٔرٕن، پرواے چھُنہٕ کینٛہہ، امہِ سۭتۍ أمۍ سٕنٛدِس اعتکافس پٮ۪ٹھ یِیہِ نہٕ حرج کانٛہہ۔ اذان دِنہٕ سۭتۍ یا نعت پرنہٕ سۭتۍ پھٕٹہِ نہٕ أمِس اعتکاف کینٛہہ۔ اعتکاف کرنے والا اذان بھی دے سکتا ہے، اور یہ یاد رہے، ییٚلہِ اذان آسہِ فنائے مسجد منٛز یا مسجد منٛز۔ اگر زن مسجد نٮ۪بر اوس کُنہِ جایہِ اذان دِنٕچ جاے، مسجد نٮ۪بر، اور تور گژھنہٕ خٲطرٕ چھِ وتھ مسجد نیٚبرۍ کِنی، تیٚلہِ ہیٚکہِ نہٕ یہِ تتہِ دِتھ اذان۔ ہاں، اگر یِہوٚے مؤذن اوس، یہی مؤذن مقرر ہے، تیٚلہِ چھُ تٔمِس اجازت، سُہ ہیٚکہِ تتٮ۪ن تہِ گٔژھِتھ۔ تٔمِس چھِ سۄ ضروٗرت۔ یِتھ کٔنۍ زن وضوٗ کرنہٕ خٲطرٕ چھِ مجبوٗری یا استنجا کرنہٕ خٲطرٕ ضروٗری کوٚتن بیت، چھُنہٕ اجازت کینٛہہ۔ تہٕ بہر صورت مسجد پاکس منٛز ہیٚکہِ نعت تہِ پٔرِتھ تہٕ مسجد پاکس منٛز ہیٚکہِ اذان تہِ دِتھ۔ اور وعظ و تبلیغ اگر آسٮ۪س کرُن تہٕ وعظ و تبلیغ تہِ ہیٚکہِ کٔرِتھ، مگر یہِ کتھ چھِ اَسہِ یاد تھاوٕنۍ، بیٚیِس مسجد منٛز ہیٚکہِ نہٕ یہِ وعظ و تبلیغ کٔرِتھ کینٛہہ۔ تِکیازِ اکثر بیشتر تِم افراد یِم زن اعتکافس منٛز آسان، پتہٕ دپان أسۍ گژھو جمعہ پرناونہِ، یا چھِ گژھان شب قدرِ منٛز شب کرناونہِ راتس بیٚیِس مسجد منٛز۔ أتھۍ مسجد منٛز یتھ منٛز یہِ اعتکافس چھُ، یہِ ہیٚکہِ اتی وعظ تبلیغ کٔرِتھ شبس منٛز تہِ تہٕ جمعہس پٮ۪ٹھ تہِ، مگر بیٚیِس مسجد ہیٚکہِ نہٕ یہِ وعظ و تبلیغ کرنہٕ خٲطرٕ راتس گٔژھِتھ تہٕ نہ ہیٚکہِ جمعہ پرناونہٕ۔ سُہ تہِ چھُ خیال، ییٚتہِ چھِ عام طور پر لۄکچن محلہٕ مسجدن منٛز بیٚہن اعتکافس، چھِنہ بیٚہوان؟ پتہٕ یُتھُے جمعہ چھُ واتان، صُبحٲے چھِ یِم اعتکاف کرن وٲلۍ نیران۔ صُبحنٕے اوس مےٚ اکھ فون کران، نہ حض سُلی سکلی نیرو، تمہِ ساتہٕ چھِ لُکھ آسان شۄنٛگتھٕے، أمِس ما پیٚیہِ زنہِ کُن نظر، یہِ نیرِ سُلی۔ أمِس چھُنہٕ یہِ جٲیِز، بلکہِ أمِس چھُ حُکُم، ییٚلہِ آفتاب یہِ زوال پتہٕ نیرِ یہِ، کوٗشِش چھِ کرٕنۍ، سُنت 5 منٹ لگان سُنتس، 5 منٹ برونٛہہ ییٚمہِ ساتہٕ جماعت آسہِ، زیادٕ سے زیادٕ 5 منٹ برونٛٹھ گوٚژھ یہِ توٚت واتُن۔ اگر 1 بجہِ چھُ جمعہ، یہِ گوٚژھ واتُن کٔژِ بجہِ؟ 12:55، 12:55 مسجد منٛز۔ پتہٕ پرِ تتہِ فرضس زٕ رکٲژ، خطبہٕ بوزِ، سُنت فرض پرِ، سُنت پرِ تہٕ فوراً گوٚژھ یہِ پننہِ مسجد منٛز واپس یُن۔ بیشتر افراد کو دیکھا گیا کہ تِم چھِ یِمن دۄہن، "وَلہٕ سا، آز گژھٕ بہٕ شیخ العالم مسجد"، نیران پننہِ مسجد منٛز 9 بجہِ تہٕ وَلہٕ دۄہ کٹاو آز کتہِ؟ شیخ العالم مسجد، وَلہٕ دۄہ کٹاو آز کتہِ؟ کعبہ مرگہِ۔ ایسا کرنا درست نہیں ہے۔ تِمن چھُ پننہِ مسجدِ منٛز بِہُن۔ اگر یِمن أتھی قریٖبٕے چھُ پننہِ بیٚیِس مسجد منٛز جمعہ، تیٚلہِ گژھن توٚتُے۔ دوٗر مسجد چھُنہٕ چکرس گژھُن، یہِ تھٲیِن یاد، تہٕ ورنہ ان کا اعتکاف ٹوٹ جائے گا۔ بیٛاکھ سوال چھِ أسۍ ترٛاوان کہ کیا عورت کی طرف نظر پڑنے سے اعتکاف ٹوٹ جاتا ہے؟ یعنی کہ اگر دوران اعتکاف زنہِ کُن نظر پیٚیہِ، اعتکاف پھٕٹیا کِنہٕ نہٕ؟ زنہِ کُن نظر ترٛاوٕنۍ، یۄس محرم زٔنۍ آسہِ، تٔمِس کُن چھُ جٲیِز، پنٕنۍ موج بیٚنہِ۔ یۄس غیر محرم، یعنی وۄپر زٔنۍ، أسۍ اعتکافس منٛز چھا یا اعتکافس منٛز چھِنا، تہٕ بلا ضروٗرت تُکُنتھ نظر ترٛاوٕنۍ جان بوٗجھ کر، سُہ چھُ تِتھ کٔنۍ تہِ منع، اعتکاف وٲلِس تہِ منع۔ تہٕ اعتکاف وٲلِس چھِ زیادٕ تٲکیٖد امہِ موٗجوٗب، تاکہِ یہِ چھُ دُنیاہس منقطع، الگ تھلگ گٔژھِتھ خۄدایس سۭتۍ وٕنکیٚن اکھ رشتہٕ قٲیِم کران، بناوان نزدیٖکی ہُنٛد، قربتُک، نزدیٖکی ہُنٛد۔ تہٕ لہذا تِم تمام تر چیٖز یِم أمِس اتھ خشوعس، خضوعس منٛز، اتھ قربت تہٕ نزدیٖکی منٛز رُکاوٹ بنن، أمِس چھِ تِم اوایڈ۔ مےٚ ووٚن موبایل کرو اوایڈ۔ یِتھے کٔنۍ یہِ نظر غیر محرم وۄپر زنہِ کُن ترٛاوُن، یہِ کیٛاہ ہیٚکہِ أمِس رُکاوٹ بٔنِتھ؟ اس لیے چھُ شریعتن دوٚپمُت أمِس چھُ زیادٕ احتیاط کرُن۔ نظر چھِ أمِس بۄن تھاوٕنۍ۔ دَجہِ چھَنہٕ ضروٗری ولنہِ کلس۔ ییٚتہِ چھُ کٔشیٖرِ منٛز تھوٚمُت تِمو بوٚڑ اعتکاف گوٚو سُے کلس دَجہِ ولنہِ۔ یہ کوئی نہیں ہے۔ نظر چھِ بۄن تھاوٕنۍ پھوٚک۔ پتہٕ اگر بائی چانس ژےٚ زنہِ وٕچھُے، پرواے چھُنہٕ۔ یا ژےٚ زنہِ کُن پیٚیہِ نظر، وٕچھُن چھُنہٕ، زنہِ کُن پیٚیہِ نظر، تمہِ سۭتۍ تہِ پھٕٹہِ نہٕ اعتکاف۔ أسۍ چھِ وَنان کلس سٲرسٕے کیٛاہ ہو آسان گوٚمُت، منٛزٕ گژھان نالہِ، منٛزٕ گژھان کھۄڈس، منٛزٕ گژھان گاڑٮ۪ن کھٔسِتھ، پتہٕ نہٕ آسان پَے۔ تو اتنا کیا، جاؤ نیچے، نظر نیچے رکھو، جاؤ۔ آپ کو بیت الخلا جانا ہے تو جاؤ، آپ کو مسجد جانا ہے جاؤ، نظر نیچے رکھو۔ زنہِ سٕنٛدۍ وٕچھنہٕ، سُہ اگر تورٕ وٕچھِ، اعتکاف پھٕٹہِ نہٕ۔ وۄنۍ اگر ژےٚ تہِ جان بوٗجھ کر وٕچھتُے مُدٲے گٔنٛڈِتھ، وہ ناجائز اور گناہ ہے، مگر اعتکاف پھٕٹہِ نہٕ تیٚلہِ تہِ۔ مگر الگفن اگر نظر پیٚیہِ، تیٚلہِ چھُنہٕ گۄناہ تہِ۔ سمجھ آو؟ اکثر چھِ اتھ منٛز کٔشیٖرِ ہٕنٛدۍ یِم کران اورٕ یورٕ معاملہٕ۔ کیا اعتکاف کرنے والا محراب میں جا سکتا ہے؟ محرابس منٛز ہیٚکیٛاہ گٔژھِتھ کِنہٕ نہ؟ محراب چھُ ونان کہِ یتھ یُس یہِ اندر کُن جاے چھِ آسان، یُس یہِ جاے چھِ، یہِ تہِ چھِ مسجدٕے۔ محراب یُس چھُ، یہِ چھُ، فقہاء کرام نے صاف اس بات کی صراحت کی کہ محراب یہ کس میں ہے؟ مسجد میں ہے۔ تو لہذا اگر اعتکاف وول اتھ منٛز گوٚو، تٔمۍ سٕنٛدِس اعتکافس پٮ۪ٹھ چھُنہٕ حرج کینٛہہ، اعتکاف پھٕٹہِ نہٕ کینٛہہ، پرواے چھُنہٕ کینٛہہ۔ بیٛاکھ سوال چھِ أسۍ کران کہ اگر اعتکاف کرنے والا کیا دوسری مسجد میں تراویح پڑھانے جا سکتا ہے؟ اعتکاف کرُن چھُ أکِس مسجد، بیٚیِس مسجد ہیٚکہِ سُہ تراویح پرنٲیِتھ کِنہٕ نہٕ؟ تہٕ تَتھ صوٗرتس منٛز جواب کہ تراویح پرناونہِ بیٚیِس مسجد گژھُن، یہِ چھُنہٕ جٲیز تہٕ درست أمِس کینٛہہ۔ اعتکاف کرن وٲلۍ ہیٚکہِ نہٕ بیٚیِس مسجد، یِتھ کٔنۍ دوٚپ مےٚ، وعظ تبلیغ کرنہٕ خٲطرٕ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، یِتھے کٔنۍ ہیٚکہِ نہٕ سُہ بیٚیِس مسجد تراویح پرناونہٕ خٲطرٕ گٔژھِتھ کینٛہہ۔ کھیوٚن چیوٚن چھُنہٕ حظ مسجدِ منٛز حرام؟ 10 ایئر کا بچہ ایک ساتھ کر سکتا ہے؟ اتن چھِ أسۍ رفیق احمد داودی صٲب سوال کران، 10 ایئرس کا بچہ ایک ساتھ کر سکتا ہے؟ سوال کا جواب دو۔ محترم رفیق صٲب، تُہُنٛد سوال چھُنہٕ اَسہِ واضح کینٛہہ، تُہُنٛد مطلب کیٛاہ چھُ اَتٮ۪ن؟ اگر تُہُنٛد مطلب چھُ یہِ کہِ 10 وُہُر بچہِ ہیٚکہِ اعتکاف کٔرِتھ، تہٕ اگر چُنانچہ تقریباً 10 وُہُر بچہِ چھُ آسان سمجھدار، عاقل، تہٕ لہذا سُہ ہیٚکہِ اعتکافس بِہِتھ۔ کیا، یہِ چھُ اَسہِ اعجاز احمد پیرزادہ صٲب سوال کران، کیا اعتکاف کرنے والا مسجد شریف میں موبائل دیکھ سکتا ہے، یعنی استعمال کر سکتا ہے؟ اس کے بارے میں میں نے کہا کہ اعتکاف کرنے والا مسجد میں بلا ضرورت موبائل استعمال نہ کریں، بالخصوص فیس بک وغیرہ ہرگز استعمال نہ کریں، کیونکہ اکثر بیشتر اس میں فاحشات یا برہنہ خواتین آتے ہیں، تو لہذا اس سے بچنا ضروری ہے۔ تہٕ پتہٕ روٗز استعمال، اگر بقدر ضرورت أمِس فون چھُ کرُن، تہٕ بقدر ضرورت ہیٚکہِ فون کٔرِتھ، پرواے چھُنہٕ کینٛہہ۔ کیٛاہ ٲسِو تُہۍ وَنان؟ مسجد پاکس منٛز کھیوٚن چیوٚن، یہِ چھُ یقیناً ناجٲیز تہٕ منع، سوائے معتکف کہِ۔ معتکفس بغٲر باقیس کٲنٛسہِ چھُنہٕ مسجد منٛز کھیوٚن چیوٚن جٲیز کینٛہہ۔ اعتکاف وٲلِس تہِ چھُ یِہوٚے حُکم کہِ سُہ ہیٚکہِ کھٮ۪تھ، مگر یتھ شرطس سان مسجد ہُنٛد فرش، قٲلیٖن، ٹاٹھ، تِم گٔژھۍ نہٕ آلوٗدٕ تہٕ گنٛدٕ گژھٕنۍ کینٛہہ، یعنی تِمن پٮ۪ٹھ گوٚژھ نہٕ آب وغیرہ پیوٚن کینٛہہ۔ تہٕ امیُک چھُ خاص خیال تھاوُن۔ تہٕ ورنہ امہِ بغٲر اگر وۄنۍ کٲنٛسہِ افطار چھِ أسۍ کران اکھ خٔزٕر، سُہ کرُن تہِ چھُ، کھیوٚن تہِ چھُنہٕ مسجد منٛز جٲیز۔ ہاں، ییٚلہِ أمِس گۄڈٕنٮ۪تھ اعتکافٕچ نیت کرِ۔ اعتکاف وول یُس زن سۄنہٕ عشرس منٛز چھُ آسان، تہٕ تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ تٔمِس چھُ آسنٕے اعتکافٕچ نیت۔ اور یُس زن ہُہ چھُ آسان، کیٛاہ چھِ عام حالتن منٛز یُس زن، تٔمِس تہِ چھُ ضروٗری، ییٚلہِ سُہ کھیٚیہِ کینٛہہ، افطار کرِ، گۄڈٕنٮ۪تھ کرِ سُہ نفلی اعتکافٕچ نیت۔ نفلی اعتکافٕچ نیت چھِ یِہوٚے، نیت کٔر مےٚ اعتکافٕچ۔ نویت سنت الاعتکاف۔ جیسے تۄہہِ کٔروٕ نیت، نیت کٔر آخری عشرٕچ، یِمن 10 دۄہن ہٕنٛدِ اعتکافٕچ۔ بیٛاکھ چھُ ییٚتٮ۪ن آز شبیر احمد صٲب کران سوال، حضرت کیا غسل فرض کے علاوہ عام غسل کر سکتے ہیں یا نہیں اعتکاف میں؟ اعتکافس منٛز ہیٚکوا أسۍ غسل کٔرِتھ کِنہٕ نہ؟ اکھ گوٚو فرض غسل تہٕ سُہ ہیٚکو کٔرِتھ، بیٛاکھ گوٚو نفلی غسل، تمہِ خٲطرٕ ہیٚکو نہٕ أسۍ نٮ۪بر نیٖرِتھ۔ مسجد نٮ۪بر نفلی غسل یعنی ٹھنڈک لینے کے لیے، یہ ایسا جائز نہیں ہے۔ ہاں، اگر جمعہ تہِ آسہِ، جمعہ دۄہ تہِ چھُنہٕ اجازت امہِ دۄہ نٮ۪بر نیرُن کینٛہہ، کہِ غسل کرُن نٮ۪برٕ کنہِ، سرٛان کٔرِتھ یِم، غسل کٔرِتھ یِم، جمعہ چھُ آز، ایسا نہیں۔ ہاں، پلو اگر أمِس چینج چھِ کرٕنۍ تہٕ پلو ہیٚکہِ مسجد پاکس منٛز چینج کٔرِتھ، مگر سٔتٕر چھُنہٕ ہاوُن کینٛہہ۔ سٔتٕر یُس مردٕ سُنٛد چھُ، ییٚتہِ چھِ أسۍ تھوٚمُت دَم وَل کَچھِ لوگ تہٕ بس، تہٕ بلکہِ سٔتٕر چھُ برابر ناف سے لے کر گھٹنے تک۔ امیُک چھُ بھرپوٗر خیال تھاوُن، اس لیے تہبند استعمال کرٕنۍ پلو چینج کرنہٕ وِزِ تہِ۔ ہاں، اگر ناخن وغیرہ، تِم چھِ أسۍ برونٛٹھٕے یِم صفٲیی کرٕنۍ۔ وۄنۍ اگر ضروٗرت پیوٚو ٲخری ایامن منٛز، ہم موچ وغیرہ یا ناخن بھی تراش سکتے ہیں، مگر تَمہِ خٲطرٕ الگ اکھ پلو، کپُر تھوٚو، یتھ منٛز تِم ناخن یا بال وغیرہ ترٛٲوۍ۔ مسجد ہٕنٛز صفٲیی ہُنٛد بھرپوٗر خیال تھاوُن۔ ییٚتٮ۪ن چھِ أسۍ بیٛاکھ طارق رضا عطاری صٲب براہ راست سوال کران، کیا نابالغ کے پیچھے نماز ادا ہو جائے گی اور اس کو ابھی داڑھی بھی نہیں ہے؟ محترم طارق صٲب، نابالغ بچس پٔتۍ کِنۍ ہٮ۪کو نہٕ أسۍ نماز پٔرِتھ کینٛہہ، بلکہِ تمہِ خٲطرٕ چھُ ضروٗری امامت خٲطرٕ بالغ ہونا۔ اعتکاف خٲطرٕ چھُنہٕ بالغ ہونا ضروٗری کینٛہہ، مگر امامت خٲطرٕ، امام سٕنٛدِ خٲطرٕ چھُ بالغ آسُن ضروٗری۔ چاہے پتہٕ ییٚلہِ بالغ گوٚو، چاہے پتہٕ تٔمِس دٲڑ چھا یا نہ چھا، تٔمِس پٔتۍ کِنۍ چھِ نماز درست، ییٚلہِ تٔمِس باقٕے شرٲیِط آسن۔ بیٛاکھ چھُ اَسہِ یہِ کہِ اگر کانٛہہ اعتکاف وول زبردستی آو، کینٛہہ مجبوٗری گٔے، سُہ آو مسجد منٛز نٮ۪بر کڑنہٕ، امہِ مسجد منٛز، تہٕ اتھ صوٗرتس منٛز اگر سُہ زبردستی مجبوٗرن نٮ۪بر آو کڑنہٕ یا مسجد پیٚیہِ، چھت پیوٚو، تِژھ حالت گٔے، فوجی نے نکال دیا، تیٚلہِ چھُ تٔمِس حُکم فوراً، فوراً ہیٚکہِ سُہ بیٚیِس مسجد منٛز أژِتھ، تیٚلہِ پھٕٹٮ۪س نہٕ اعتکاف۔ اگر تٔمۍ لیٹ کوٚر تہٕ تیٚلہِ پھُٹ۔ یاد گوٚژھ تھاوُن کہِ اگر أسۍ مسجد منٛز نٮ۪بر درٛایہِ پانے، الگٲفن یا جان بوٗجھ کر بلا ضروٗرت، اعتکاف پھُٹ۔ أسۍ چھِ عام طور روزٕ کِس حالتس منٛز اگر أسۍ الگٲفن کھیوٚو چیوٚو کینٛہہ، روزٕ پھُچا؟ نہ۔ مگر اعتکافس منٛز اگر أسۍ الگٲفن مسجد نٮ۪بر درٛایہِ، اعتکاف جان بوٗجھ کر درٛایہِ یا الگٲفن درٛایہِ، پتہٕ پیٚو یاد، دوٚپُن، بہٕ چھُس اعتکافس، بہٕ کوٚت درٛاوس اور؟ تہٕ اعتکاف پھُٹہِ۔ امیُک چھُ بھرپوٗر خیال تھاوُن۔ ییٚتٮ۪ن چھِ اَسہِ شبیٖر احمد صٲب سوال کران براہ راست، کیٛاہ معتکف ہیٚکیا سلامہِ ہُنٛد جواب دِتھ کِنہٕ نہٕ؟ یقیناً شبیٖر صاحب، معتکف سلام کا جواب دے سکتا ہے۔ سلام کرن وول مسجد اندر چھا یا نٮ۪برٕ چھا؟ أمۍ سُنٛد مطلب چھُ، ییٚلہِ سُہ قضایہِ حاجت خٲطرٕ درٛاو، ٹھیٖک چھا؟ ییٚلہِ پِشاب کرنہٕ خٲطرٕ، وضوٗ کرنہٕ خٲطرٕ نٮ۪بر درٛاو، وَتہِ سمکھو کانٛہہ، تٔمۍ کٔر سلام، تہٕ پکان پکان ہٮ۪کو تٔمِس سلام جواب دِتھ۔ امہِ خٲطرٕ رُکا، خٲر پاٹھ کرنہٕ گۄڈٕ، أتھی رُکیو، کیٛاہ ٹھیٖک کتہِ اوسوٕ، کیٛاہ کریاوٕ، ایسا کرنا درست نہیں ہے، تیٚلہِ ہیٚکہِ اعتکاف پھٕٹِتھ۔ بیٛاکھ چھِ أسۍ سوال کران کہ معتکف کا گھر والوں سے یا اہل مسجد سے یا موبائل فون کرنا، استعمال کرنا کیسا؟ اتھ متعلق تہِ کوٚر اَسہِ جواب تہِ یارس کہ معتکف کتھ حدس تام ہیٚکہِ پنُن موبائل استعمال کٔرِتھ۔ سوال چھُ اَسہِ بیٛاکھ، کیا اعتکاف کا ثواب دوسروں کو پہنچا سکتے ہیں کہ نہیں؟ یِتھ کٔنۍ أسۍ صدقہٕ خیرات کران چھِ تہٕ تمیُک ثواب چھِ أسۍ بیٚین واتناوان۔ کیٛاہ اگر کانٛہہ اعتکاف کرِ، پتہٕ دپہِ پروردگارا امیُک ثواب واتناو فلٲنِس فستٲنِس، یہِ چھا جٲیز کِنہٕ نہٕ؟ یقیناً فقہاء کرام نے اس کی صراحت کی ہے کہ انسان، زندٕ انسان ہیٚکہِ پننٮ۪ن عملن ہُنٛد، چاہے نماز چھا، روزٕ چھا، یا صدقہٕ خیرات چھا، تلاوت کلام اللہ چھا، یعنی بدنی عبادت چھا یا مالی عبادت چھا، یِمن عبادتن ہُنٛد ثواب ہیٚکہِ زِندن تہِ واتنٲیِتھ تہٕ مردن تہِ واتنٲیِتھ۔ بلا شبہ جائز ہے۔ أسۍ کوٚر اعتکاف، اتھ منٛز کرو أسۍ پروردگار امیُک ثواب واتناو فلٲنِس، چاہے سُہ زندٕ چھا یا مردٕ چھا، پرواے چھُنہٕ کینٛہہ۔ کیا اعتکاف کرنے والے مل کر کھا سکتے ہیں کہ الگ الگ؟ کُنہِ مسجد چھِ اعتکاف کرن وٲلۍ زٕ آسان، ترٛےٚ آسان، ییٚمٮ۪ن تہِ آسان خۭمہٕ، ہُمٮ۪ن تہِ آسان خۭمہٕ ہیوٗ لٔگِتھ، تہٕ یِم کھٮ۪نا الگ الگ کِنہٕ؟ تو امہِ خٲطرٕ چھُنہٕ پرواے کینٛہہ، یہ مل کر بھی کھا سکتے ہیں، الگ الگ بھی کھا سکتے ہیں۔ یِکوَٹے تہِ ہٮ۪کن أکسٕے دسترخوانس پٮ۪ٹھ کھٮ۪تھ تہٕ الگ الگ تہِ ہیٚکن کھٮ۪تھ، پرواے چھُنہٕ کینٛہہ۔ کیا مرد گھر میں اعتکاف کر سکتے ہیں؟ مرد حضرات ہیٚکنا گرِ اعتکاف کٔرِتھ کِنہٕ نہٕ؟ تہٕ مرد، اتھ ووٚن اَسہِ جواب کہِ محترم، معتکف ہیٚکہِ نہٕ، یُس مرد آسہِ، سُہ ہیٚکہِ نہٕ مسجد بغٲر اعتکاف کٔرِتھ۔ اتھ ووٚن اَسہِ جواب۔ یِم چھِ اَسہِ بیٚیہِ تہِ سوال کران اَسہِ براہ راست۔ تہٕ امیُک چھُ خیال تھاوُن۔ بیٛاکھ سوال چھِ أسۍ یِم ترٛاوان کہ عورت کو اعتکاف کرنے کا طریقہ کیا ہے، کہ زنہِ کِتھ کٔنۍ چھُ اعتکاف کرُن، تٔمِس خٲطرٕ کٔر مےٚ وضاحت کہ تٔمۍ سٕنٛدِ خٲطرٕ چھُ احکام یِمے، سۄ ییٚلہِ اعتکافس بیٚہہِ تہٕ تَتھ صوٗرتس منٛز چھُ تٔمِس پننہِ مخصوٗص جایہِ یُس کمرس منٛز آسہِ، تَتی بیٚہہِ، تَمہِ نٮ۪بر ہیٚکہِ نہٕ سۄ نیٖرِتھ کینٛہہ۔ ہاں، پتہٕ روٗد یِم سوال کران کہ تٔمِس ہیٚکہِ نا پنٕنۍ گرِکۍ بٲژ مُلاقات کٔرِتھ کِنہٕ نہٕ؟ یِم تٔمِس پنٕنۍ گرِکۍ بٲژ ماجہِ بیٚنہِ چھِ، تِم ہیٚکن تٔمِس بقدرِ ضروٗرت تٔمِس سۭتۍ مُلاقات کٔرِتھ۔ یِتھے کٔنۍ یِم تٔمِس محرمات چھِ، یعنی نیٚچوٗ آسٮ۪س یا مول یا خاندار چھُ، تِم ہیٚکن تٔمِس سۭتۍ بقدرِ ضروٗرت کتھ مُلاقات کٔرِتھ۔ تَمہِ سۭتۍ پھٕٹہِ نہٕ تٔمۍ سُنٛد اعتکاف۔ مگر تِمن سۭتۍ عام گفتگو روزُن کران، ہمیشہِ اوٗرۍ دربارس منٛز روزُن، وہ تقاضۂ اعتکاف کے خلاف ہے۔ تۄہہِ تہِ چھِ گُزٲرِش، یِم اعتکاف کرن وٲلۍ، یِم تہِ گٔژھۍ نہٕ زیادٕ کتھن لگٕنۍ پانہٕ ؤنۍ کینٛہہ، یا عام مسجد وٲلۍ چھِ یِوان، پتہٕ چھِ یِمن نِش بیٚہوان اعتکاف والٮ۪ن نِش تٔتھی بات چیت کرنہِ، تو یہِ چھُنہٕ جٲیز تہٕ درست کینٛہہ۔ اگر بات کرنی ہے، دینی کلام کرے، دینی باتیں کرے۔ اتھ منٛز یۄس مستحسن عبادت، بہترین عبادت، سۄ چھِ یِہوٚے زیادٕ نوافلن منٛز گُزرو، یا بہتر چھُ قضائے عمری، یۄس اَسہِ گٔمٕژ آسہِ، سۄ روٗز کران، پروردگار، یۄس مےٚ قضا چھِ گٔمٕژ، تَمِچ قضا چھُس بہٕ یہِ کران، یا اَمہِ مزید ذکر و اذکار، تسبیح، تہلیلات، یا اَمہِ کھۄتہٕ ضروٗرت یۄس زن وٕنکیٚن چھِ، سۄ چھِ اَسہِ علمِ دیٖن ہیٚچھنٕچ۔ تہٕ زیادٕ کوٗشِش کرٕنۍ یَتھ منٛز کِتاب اکھ أنۍ، کِتاب اکھ زٕ أنِتھ، تِم پرن۔ اگر عٲلِم چھُ، تِمن نِش گوٚو، تِمن نِش تربیت روٚٹ، کیازِ کہِ افضل العلم، یہِ چھُ بہتریٖن عمل کۄس چھِ؟ طلب العلم۔ تہٕ لہذا یِمن منٛز، یۄس چھُ نہٕ ضروٗری وۄنۍ روزِ ذِکرِ اذکار یوت نوافلن منٛز، اَمہِ کھۄتہٕ بہتریٖن چھُ گۄڈٕنٮ۪تھ اگر أسۍ قرآن یَتھ منٛز ہیٚچھو۔ ییٚلہِ أسۍ قرآن تلاوت کرو، تیٚلی ییٚلہِ أسۍ قرآن صحیح طور پر پوٚرمُت آسہِ۔ تہٕ لہذا یَتھ منٛز زیادٕ کوٗشِش کرٕنۍ کیٛاہ؟ قرآن صحیح طور پر ہیٚچھنٕچ تہٕ پرنٕچ۔ پتہٕ ییٚمِس وۄتھان آسہِ، سُہ آسہِ زیادٕ زیادٕ تلاوت کران۔ اگر کوٗشِش چھِ کرٕنۍ باوضوٗ روزنٕچ، اگر وضوٗ پھٕٹہِ تہِ پرواے چھُنہٕ کینٛہہ، تِتھ کٔنۍ تہِ ہیٚکہِ بے وضوٗ انسان روٗزِتھ مسجد پاکس منٛز۔ ٹھیٖک چھا؟ آ، کٲنٛسہِ پھُٹ نِندرِ سۭتۍ وضوٗ، فوراً یہِ چھُنہٕ، سُہ چھُ غسلس حُکُم، فوراً باہر جاؤ۔ اگر ژٕ یِتھَے کٔنۍ أڑِس گٲنٛٹس، وٕنہِ چھُ اوٚڑ گٲنٛٹہٕ نٮ۪مازِ، پتہٕ کر وضوٗ، اس وقت جا سکتے ہو۔ ٹھیٖک، جیسے نِندرِ گوٚو بیدار، وۄنۍ چھُ أمِس دَپان، بہٕ کَرٕ ہا تِلاوت کلام اللہ، یا پَتہٕ کَرٕ گٲنٛٹہٕ بعد، گھنٹَس، أڑِس گھنٹَس ہیٚکہِ یِتھَے کٔنۍ اَتٮ۪ن بِہِتھ۔ ٹھیٖک، پَتہٕ ووت نٮ۪مازِ ہُنٛد وقت، ہو وۄنۍ چھُ مےٚ وضوٗ کَرُن، پَتہٕ نیرِ نٮ۪بَر، یا بہٕ کَرٕ تِلاوت، اَمہِ خٲطرٕ چھُ أمِس وضوٗ، تیٚلہِ نیرِ نٮ۪بَر، وۄنۍ تِلاوت کَرٕ، بیٚیہِ کَرٕ نٮ۪ماز ادا، تہٕ اس وقت جا سکتے ہیں۔ ٹھیٖک چھا؟ یعنی یہِ زَن ہۄتھ منٛز چھُ غسلہٕ کِس وجوٗبَس منٛز، تہِ چھُنہٕ ییٚمہِ خٲطرٕ کینٛہہ۔ فنائے مسجدس منٛز یُس زن سانیو فقہائے کرامو چھُ صراحت کران، بالخصوص سیدی اعلیٰ حضرت رحمہ اللہ اور صدر الشریعہ علیہ الرحمن، کہ فنائے مسجد یُس چھُ، یہِ چھُ کینٛژن احکامن منٛز مسجد ہٕنٛدِس حُکمس منٛز۔ تہٕ مگر کینٛہہ چھِ اتھ ونان، ہے نہ، اوٚتھن نیرنہٕ سۭتۍ ہسا چھُ اعتکاف پھٕٹان۔ مگر سانیو علماء کرامو اتھن اگر درٛاو تہِ کانٛہہ، اعتکاف پھٕٹہِ نہٕ کینٛہہ۔ تہٕ احتیاط اس میں ہے کہ بچا جائے۔ احتیاط کتھ منٛز چھُ؟ پرہیزٕے کرُن، بلا ضرورت چھُنہٕ اوٚتن نیرُن کینٛہہ۔ وۄنۍ اگر درٛاو کانٛہہ فنائے مسجد، اکھ گٔے عینِ مسجد، بیٛاکھ گٔے فنائے مسجد۔ عینِ مسجد گٔے یہِ کہِ یہِ باؤنڈری، فنائے مسجد گوٚو یۄس زن مسجد ہٕنٛز کٕن چھُنہ اَسہِ آسان دِتھ، مسجد ہُنٛد کٕن، سۄ گوٚو پتہٕ سورُے مسجدٕے۔ تتھ منٛز چھِ أڑ عینِ مسجد، أڑ چھِ فنائے مسجد۔ جیسے فقہائے کرامو جوتا رکھنے کی جگہ یا حمام وغیرہ، یہِ ہسا چھُ یِوان فنائے مسجدس منٛز۔ اگر ذکر و اذکار خٲطرٕ کانٛہہ وضوٗ کرنہِ نیرِ نٮ۪بر حظ۔ ہاں؟ نماز یا ییٚمہِ خٲطرٕ، تلاوت خٲطرٕ کہِ ذکر و اذکار خٲطرٕ یا درود شریف پرنہٕ خٲطرٕ نیرِ وضوٗ کرنہٕ خٲطرٕ نٮ۪بر۔ فنائے مسجد منٛز درٛاو، پرواے چھُنہٕ کینٛہہ، تَمہِ ساتہٕ ہیٚکہِ سُہ تَتٮ۪ن وضوٗ کٔرِتھ حمامَس منٛز۔ بیٛاکھ چھُ اَسہِ صدقہ، یِم چھِ اَسہِ سوال ترٛاوان کہِ صدقہ فطر کیا آج ادا کر سکتے ہیں کہ نہیں؟ کہِ صدقہ فطر ہٮ۪کوا آز، یعنی 15ہمہِ ماہ رمضان، 20 ماہ رمضان ادا کٔرِتھ کِنہٕ نہٕ؟ اَمہِ خٲطرٕ یُس زَن سُنت چھُ، بہتر تہٕ افضل چھُ، عیٖد نٮ۪ماز برونٛہہ برونٛہہ گوٚژھ یہِ صدقہ فطر ادا یُن کرنہٕ۔ تہٕ وۄنۍ اگر کٲنٛسہِ اَمہِ برونٛٹھٕے ادا کوٚر، پرواے چھُنہٕ کینٛہہ، گۄڈٕنیُک رمضان، 15ہمہِ ماہ رمضان، 20ہمہِ رمضان، شب قدرٕ برونٛٹھ برونٛٹھ تہِ اگر کٲنٛسہِ ادا کوٚر، پرواے چھُنہٕ کینٛہہ۔ بہتر چھُ کرٕنۍ عیٖذ برونٛٹھٕے یہِ ادا دِنس یِمنٕے دۄہن منٛز، تاکہِ یہِ اَمیُک مقصد چھُ غریٖبن، مسکیٖنن ہُنٛد کھٮ۪ن چٮ۪نُک سامان تہِ گژھِ تیار، تہٕ بہتر چھُ برونٛٹھٕے دیُن، تہٕ تتھ چھُ زیادٕ ثواب، سُنت تہِ چھُ یِہوٚے۔ تہٕ یہِ چھُنہٕ ضروٗری عیٖذ دۄہ دیُن کینٛہہ۔ تسبیح تراویح میں ہاتھ اٹھانا کیسا ہے؟ ییٚلہِ أسۍ تسبیح تراویح چھِ پران، تراویح ہٕنٛز تسبیح، تتھ منٛز حظ چھِ أڑۍ اتھٕ تُلان یِتھ کٔنۍ تھوٚد، یِتھ کٔنۍ دُعا چھُ آسان، یِم چھا درست کِنہٕ نہٕ؟ وٕچھ حظ، یُس اتھٕ تھوٚد تُلنہٕ، ہاتھ اٹھانے کا جو حکم ہے، یۄس زن فضیلت چھِ یا آداب چھُ، سُہ چھُ کمہِ ساتہٕ؟ ییٚلہِ أسۍ دُعا منٛگو۔ تہٕ لہذا ییٚمہِ ساتہٕ أسۍ تسبیح پرو، تمہِ ساتہٕ چھُنہٕ اتھٕ تُلنٕچ ضروٗرت تہِ کانٛہہ، یہِ چھُ بے جا۔ تہٕ لہذا تمہِ ساتہٕ ہٮ۪کو أسۍ اتھٕ بنٛد تھٲیِتھ، اتھٕ تھوٚد تُلنٕچ چھُنہٕ ضروٗرت کینٛہہ۔ ییٚتہِ چھُ عام طور پر کٔشیٖرِ منٛز عادت، ییٚلہِ أسۍ نٮ۪ماز تہِ مۄکلاوان پٔرِتھ، لا الہ الا انت سبحانک انی کنت من الظالمین، چھِنہ اتھٕ تھوٚد تُلان، امہِ ساتہٕ چھِنہٕ اتھٕ تھوٚد تُلٕنۍ۔ فقہائے کرام نے اسے منع کیا، اس وقت ہاتھ نہیں اٹھانا چاہیے۔ اتھٕ چھِ تمہِ ساتہٕ بۄن تھاوٕنۍ تہٕ یہِ پرٕنۍ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ یا یِتھَے کٔنۍ ییٚلہِ أسۍ تراویح منٛز تسبیح چھِ پران، یا خالق یا مقلب القلوب والابصار، یا خالق اللیل والنہار، تَمہِ ساتہٕ تہِ چھِنہٕ أسۍ اَتھٕ تھوٚد تُلٕنۍ کینٛہہ، بلکہِ ییٚلہِ دُعا کانٛہہ پَرو، تَمہِ ساتہٕ چھِ اَتھٕ تُلٕنۍ۔ ادب چھُ یِہوٚے۔ آدابو منٛز چھُ اس وقت ہاتھ اٹھائے، جیسے لاسٹس چھِ أسۍ تَتھ منٛز دُعا پَران، چھِنہ پَران؟ اللہم انی اسألک الجنۃ و اجرنا من النار یا مجیر یا مجیر۔ یہ دعا ہے، اس وقت ہاتھ اٹھا سکتے ہیں۔ گوٚو تسبیح وِزِ نہٕ، تسبیح وِزِ چھُنہٕ حُکمٕے کینٛہہ، وہ بے جا ہے، بے محل ہے۔ ییٚمہِ ساتہٕ دُعا آسہِ، تَمہِ ساتہٕ ہیٚکو أسۍ تُلِتھ۔ بیٚیہِ چھا کانٛہہ سوال تیٚلہِ؟ دوران اعتکاف اگر حظ یہِ زیرِ ناف بال یا بدل کینٛہہ بال کوٚر صاف، اگر کٲنٛسہِ 40 دۄہ، ویسے اگر کم دۄہ آسن، تیٚلہِ چھُنہٕ ضروٗرت کینٛہہ۔ ییٚلہِ 40 دۄہ باسن حرام و گُناہ ہے، تو تیٚلہِ چھُ تَتھ اجازت، ورنہ نہٕ کینٛہہ۔ اگر تَمی خٲطرٕ درٛاو، تیٚلہِ پھٕٹہِ۔ اگر حظ خواتیٖن آسن گرن منٛز اعتکاف کٔرمٕتۍ، اعتکافس دوران، مطلب، رٲژ ہٕنٛدِس ٹایمس منٛز ہیٚکہِ حظ یہِ، مطلب، اگر أمۍ سُنٛد خاوند ہیٚکہِ، مطلب، أمِس قریٖب ہیٚکہِ حظ گٔژھِتھ کِنہٕ نہ؟ خاوند قریب گژھِ ملاقات تہٕ کتھِ خٲطرٕ، اس میں اجازت ہے۔ ٹچ کرنا، مباشرت کرنا یا بوسہ کنار کرنا، وہ ناجائز ہے۔ اور اگر قربت گئی تو وہ حرام ہے، تو اعتکاف بھی ٹوٹ جائے گا۔ ٹھیٖک چھا؟ کتھ ہیٚکہِ کٔرِتھ، خٲر پٲٹھۍ ہیٚکہِ کٔرِتھ، تہٕ مگر نزدیٖکی سُہ چھُ منع تہٕ ناجٲیز تہٕ حرام۔ ہاں، تو بیٛاکھ چھِ أسۍ ٲخرس پٮ۪ٹھ سوال کہِ ییٚتٮ۪ن بیٛاکھ کران، کیا تراویح کے ہر دو رکعت میں ثنا پڑھنا ضروری ہے؟ یعنی ییٚلہِ أسۍ تراویح چھِ پران، تَمہِ ساتہٕ چھُ سٲنۍ امام صٲب ییٚمہِ ساتہٕ 20 رکعت پران چھِ، تہٕ 20 رکعتو پتہٕ چھِ، ییٚلہِ أسۍ زٕ زٕ رکعت پران چھِ، ہر دۄیو رکعتو پتہٕ چھِ أسۍ کُنٛز پران۔ سُنت چھُ یِہوٚے کہِ ییٚلہِ أسۍ ہر زٕ رکعت لاگو، دۄیو رکعتو پٮ۪ٹھ گۄڈٕنٮ۪تھ امام صٲب کرِ اللہ اکبر، تَمہِ پتہٕ پرِ سُہ ثنا، تَمہِ پتہٕ پرِ اعوذ، پتہٕ بسم اللہ تہٕ پتہٕ پرِ بالجہر الحمد شریف۔ اور مقتدیس چھُ حُکم یِہوٚے کہِ سُہ کرِ اللہ اکبر تہٕ ثنا پرِ ہر دۄیو رکعتو پتہٕ۔ أڑۍ چھِ گۄڈٕنِچی دۄن پوٚرُکھ، پتہٕ نہٕ باقین کینٛہہ۔ یا أڑۍ امام حضرات چھِ، وُنہِ چھُ آسان اللہ اکبر کرنے، الحمدللہ رب العالمین۔ پتہ نہیں وہ ثنا پڑھتے بھی ہے کہ نہیں پڑھتے، تعوذ چھا پران کِنہٕ نہٕ پران۔ تہٕ لہذا اگر تِم یہِ چیٖز چھِ کران، امہِ سۭتۍ چھُ تِمن، اگر نہٕ ثنا پٔرِکھ، گوٚو یہِ بسم اللہ، یہِ سُنت تہِ پیوٚو، اور اعوذ تہِ پوٚرُکھ نہٕ کینٛہہ، یہِ تہِ اوس سُنت پرُن، یہِ سُنت تہِ پیوٚو، بسم اللہ اوس اتٮ۪ن پرُن، یہِ تہِ اوس سُنت، یہِ تہِ پیوٚو۔ تہٕ لہذا اتٮ۪ن چھُ مقتدیس سُنت ہر دۄیو رکعتو پتہٕ ثنا پرٕنۍ، یعنی کُنٛز پرٕنۍ سُنت۔ اور امام صٲبس چھُ کُنٛز تہِ پرٕنۍ سُنت، اعوذ تہِ پرُن سُنت تہٕ بسم اللہ پرُن تہِ سُنت۔ اگر نہٕ یہِ پران چھُ کینٛہہ تہٕ تیٚلہِ چھُ سُنتہٕ نِش محروم گژھان۔ اور بالخصوص اتھ منٛز چھِ بیٛاکھ سُنت تہِ ترٛاوان، سُہ گوٚو ولا الضالین، قل هو اللہ احد۔ اتھ درمیان چھُ بیٛاکھ سُنت یِوان، سُہ گوٚو آمین۔ سُہ چھُ امامن تہِ تہٕ مقتدیس تہِ۔ تہٕ لہذا یِم امام نتٮ۪ن آمین نہ پران چھِ، نہ چھِ پرنہٕ دِوان، تِمن چھُ سُہ سُنت پٮ۪وان۔ تہٕ اتٮ۪ن یُس بسم اللہ پروا اتٮ۪ن کِنہٕ نہٕ؟ یعنی ولا الضالین، ییٚلہِ أسۍ سٹارٹ ولا الضالین آمین، امہِ پتہٕ چھِ أسۍ زمہِ سوٗر پران۔ زمہِ سوٗرس چھا بسم اللہ پرُن کِنہٕ نہٕ؟ اتھ متعلق چھِ صراحت یِتھ کٔنۍ کہِ اگر سٹارٹ سوٗرٕ اوس، کیٛاہ اوس؟ سٹارٹ سوٗرٕ مطلب گوٚو الم تر، قل هو اللہ احد، تہٕ تیٚلہِ چھُ بسم اللہ پرُن مستحسن، مستحب، بہتر۔ اگر وۄنۍ درمیانی قرأت ٲس، درمیانی قرأت مطلب منٛزس پوٚر کانٛہہ لا یستوی اصحاب النار یا للہ ما فی السماوات، تیٚلہِ چھُنہٕ پرنُک حُکم کینٛہہ۔ اگر سٹارٹ تہٕ بہتر گوٚو بسم اللہ ہن پرٕنۍ۔ ولا الضالین، آمین۔ بسم اللہ الرحمن الرحیم۔ الم تر کیف فعل ربک باصحاب، یہِ چھُ سُنت تَمہِ ساتہٕ تہِ تھٲیِن یاد۔ یِم چھِ اَسہِ کیٛاہ تام رفیق احمد رفیق داوودی صٲب کیٛاہ تام سوال کران، مگر یِہُنٛد سوال چھُنہٕ اَسہِ واضح سمجھ یِوان کینٛہہ۔ یِمن چھُس بہٕ گُزٲرِش کران کہِ سوال کرن واضح تہٕ انشاءاللہ أسۍ کرو سوالس جواب پیش۔ رئیس احمد لون صٲب چھِ اَسہِ سوال کران، مسجد شریف میں پیسہ جمع کرنے کے دوران پیسہ لوگوں سے زبان سے مانگنا کیسا ہے؟ کہِ ییٚلہِ أسۍ مسجد منٛز پونٛسہٕ جمع کران چھِ خطابس درمیان، تَمہِ ساتہٕ ہٮ۪کوا لُکن پونٛسہٕ مٔنٛگِتھ؟ آ، ہٮ۪کو زبٲنۍ سۭتۍ تہِ مٔنٛگِتھ تہٕ اِشارو سۭتۍ تہِ مٔنٛگِتھ، پرواے چھُنہٕ کینٛہہ، ییٚلہِ مسجد خٲطرٕ چندٕ آسہِ۔ ہاں، یہِ مسلہٕ چھُ واضح کہِ اگر مسافر یعنی فقیٖر آسہِ، سُہ پننہِ ذاتہٕ خٲطرٕ مسجد پاکس منٛز منٛگہِ بیٚچھِ، تہٕ تٔمِس دیُن تہٕ تٔمۍ سُنٛد سوال کرُن یہِ مسجد منٛز ناجٲیز۔ یعنی یُس پننہِ ذات، چھُنہٕ أسۍ دپان مسافر ووٚتھ تہٕ لاگُن چھُ کیٛاہ منٛگُن؟ صف پتہٕ صفہٕ۔ اگر پننہِ خٲطرٕ سُہ منٛگان چھُ، مےٚ دِیِو کینٛہہ صف پتہٕ صفہٕ، تٔمِس دیُن تہِ چھُ ناجٲیز۔ دپان ییٚمہِ مسجد منٛز کٲنٛسہِ أکِس رۄپے دِژ، تٔمِس چھِ تتھ 70 رۄپیہِ صدقہٕ دِنۍ، وۄنۍ گوٚژھ پروردگار بخشُن۔ اعلیٰ حضرت امام احمد رضا خانی کی صراحت کی۔ اکھ چیٖز أسۍ کران، أسۍ چھِ یِمن وَنان پَتہٕ، یِم چھِ مسجد منٛزٕے بیٚہان، أنٛدرٕ کَنہِ۔ مسجد کے باہر، سُہ چھُ ہِشی کتھا، مسجد ہُتھٮ۪ن چھا یا ییٚتھٮ۪ن چھا، مسجد میں سوال کرنا ہی ناجائز ہے۔ مسجد منٛز بیٚچھنُے چھُ ناجٲیز۔ سوال مینز، پہلے اس مسئلے کو آپ سمجھ گئے، مسجد منٛز بیٚچھنُے۔ بیٛاکھ صوٗرت گٔے، پننہِ خٲطرٕ نہٕ کینٛہہ، بہٕ چھُس دپان فلٲنی چھُ بٮ۪مار، بہٕ سۄمبراو تٔمۍ سٕنٛدِ خٲطرٕ میں، یا بہٕ چھُس دپان فلٲنی دینی درسگاہ چھُ یا مسجد چھِ، تمہِ خٲطرٕ دِیِو کینٛہہ۔ ایسا چندہ کرنا حدیث رسول سے ثابت ہے کہ اللہ کے نبی صلی اللہ علیہ وسلم نے بھی مسجد میں اس طرح چندہ کیا۔ مگر ذاتہٕ خٲطرٕ فقیٖر وۄتھِ تھوٚد، سُہ چھُنہٕ جٲیز کینٛہہ۔ یا سُہ پتہٕ کنہِ بِہتن یا بٕتھِ کنہِ بِہتن، سُہ چھُنہٕ جٲیز۔ ہاں۔ خطیب ہیٚکہِ، سُہ گوٚو نا اعلان ہیٚکہِ کٔرِتھ، مگر ہُہ کرِ نہٕ جمع، پانہٕ کرِ نہٕ جمع کینٛہہ۔ بیٚیہِ چھا کٲنٛسہِ سوال؟ تہٕ یِم ٲسۍ کینٛہہ مختصر مسٲیِل، یِم اَسہِ تۄہہِ برونٛٹھ کَنہِ بیان کٔرۍ، تہٕ انشاءاللہ مزید تہِ آسن تۄہہِ یہِ مسٲیِل، یِم تۄہہِ برونٛٹھ کَنہِ پیش یِن۔ تہٕ کوٗشِش کرو أسۍ انشاءاللہ آیندٕ تہِ یِمن مسٲیِلن، یِم تۄہہِ برونٛٹھ کُن پیش یِن، تہٕ أسۍ کرو تِمن شرعی مسٲیِلن جواب پیش۔ اللہ تبارک و تعالیٰ تھٲیِن پننہِ دربار سٲنۍ یہِ کوٗشِش قبوٗل، یہِ بنٲیِن سانہِ خٲطرٕ ذٔریعہ نجات، باعث نجات تہٕ باعث مغفرت۔ تہٕ تۄہہِ تہِ چھِ یِہوٚے گُزٲرِش، زیادٕ تر یِم اوقات سارنٕے اعتکاف والٮ۪ن دعا استغفارس منٛز، توبہٕ استغفارس پٮ۪ٹھ گُزور، ذکر و اذکار تہٕ تسبیحات و تہلیلات۔ تہٕ تقریباً 15 یا 20 منٹ چھِ تۄہہِ وٕنہِ تہِ، منٹ زٕ پانٛژھ، تہٕ اَمہِ برونٛٹھٕے چھُ تۄہہِ اعتکافٕچ اصل پٲٹھۍ نیت کرٕنۍ۔ تہٕ آفتاب لوٚس وۄنۍ مٲنۍ تو 7 بجہِ گژھِ تُہُنٛد اعتکاف لگ بگ، وۄنۍ شروع۔ تہٕ تَمہِ پتہٕ چھُ تۄہہِ سخت محتاط روزُن، بلا ضروٗرت نہٕ مسجد نٮ۪بر نیرُن کینٛہہ۔ یہِ تھٲیِو تُہۍ یاد، ییٚلہِ تۄہہِ ضروٗرت پیٚیہِ، مےٚ حظ چھُ وضوٗچ ضروٗرت وۄنۍ، یا غسلٕچ ضروٗرت، یا لۄکُٹ پِشابٕچ ضروٗرت، یا بڑِ پِشابٕچ ضروٗرت، اَمہِ خٲطرٕ چھُ تۄہہِ نٮ۪بر نیرُن۔ باقین خٲطرٕ چھُنہٕ نٮ۪بر نیرُن نژُن کینٛہہ۔ سُہ تہِ فوراً یورٕ گوٚو، تورٕ آو واپس۔ چھُ ٹھیٖک؟ تہٕ مزید اَمہِ خٲطرٕ انشاءاللہ کرو أسۍ کوٗشِش تہٕ پگہٕے پٮ۪ٹھ لاگو أسۍ براہ راست کِتابہِ پٮ۪ٹھ درسہٕ دیُن تہٕ تَتھ منٛز چھُ شوشہٕ پتہٕ نیران، مسٲیِل نیران تہٕ انشاءاللہ موقعہٕ یی مےٚ تہٕ بہٕ کرٕ تۄہہِ براہ راست مزید تہِ رہنمٲیی یِمن معاملاتن منٛز، کیازِ یہِ چھُ سخت آسان۔ کٕم چیٖز چھُ کرٕنۍ، یِمن چیٖزن منٛز شک چھُ، ہُمہِ سۭتۍ پھٕٹیا، ییٚمہِ سۭتۍ پھٕٹیا، بہتر چھُ تِمو نِش احتیاط۔ شارٹس منٛز چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ چھُ تۄہہِ مسجد منٛز بِہُن، اللہ کی رضا کے لیے۔ اتھ منٛز کیٛاہ وۄنۍ ہُہ چھا کرُن، یہِ چھا کرُن؟ ییٚلہِ وۄنۍ ضروٗرت باسہِ، سُہ چھُ ضروٗرت انسانس یِہوٚے، لۄکُٹ پِشاب، بوٚڑ پِشاب، تَمہِ خٲطرٕ چھُ نٮ۪بر۔ جمعہ وغیرہ، سُہ چھُنہٕ تۄہہِ ضروٗرت نٮ۪بر کینٛہہ، سُہ تہِ چھُ ییٚتھی۔ تہٕ بس، اَمی خٲطرٕ چھُ نٮ۪بر، باقٕے چھُنہٕ ہُم چیٖز۔ مسواک خان چھِ وضوٗ کرنہٕ وِزِ ییٚلہِ درٛایہِ، تَتھٮ۪ن مسواک سۭتۍ، مسواک خانہ تھوٚو، تَمہِ سۭتۍ دِتھ پھَش زٕ، ووٚتھ ژاوان نٮ۪بر۔ وۄنۍ نیرِ مےٚ، وۄنۍ بتہٕ ہنا کھیوٚم، نیرِ نٮ۪بر، تتہِ چکرا دی، تتہِ بیٚہم بُرُش کرنہِ، اپٲری سگریٹ چیٚنہِ، گۄڈٕ چٮ۪مو أسۍ سگریٹ، پتہٕ اژے باتھ روٗم۔ سُہ اعتکاف یی نہٕ تیٚلہِ سُنت اعتکاف۔ تہٕ مزید تہِ اگر تۄہہِ کانٛہہ مسلہٕ درپیش چھُ، عٲلم روزن براہ راست تۄہہِ ییٚتٮ۪ن رہنمٲیی خٲطرٕ، تہٕ انشاءاللہ پرواے چھُنہٕ کِہیٖنۍ۔ تہٕ تُہۍ روٗزِو عٲلمس سۭتۍ جُڑِتھ، ییٚلہِ تۄہہِ باسہِ تیُتھ مسلہٕ، تہٕ تَمہِ ساتہٕ ہیٚکِو تُہۍ پرٛژھِتھ براہ راست، یہِ چھا مےٚ اجازت کِنہٕ نہٕ۔ تہٕ اَمہِ خٲطرٕ چھُس بہٕ اعتکاف کرن والٮ۪ن گُزٲرِش کران کہِ یِمن زن مزید اَمِچ مسٲیِل ضروٗرت آسن، بہتریٖن کِتاب چھُ فیضانِ سُنت۔ تَتھ منٛز چھُ اکھ چیپٹرٕے، اعتکاف کا بیان اور اعتکاف کے مسائل۔ سۄ تھٲیِو پننِس مطالعس منٛز، سۄ پٔرِو۔ تہٕ بیٚیہِ چھِ بحرِ شریعت یا قانوٗنی شریعت، تہٕ یِم مسٲیِل پٔرِو۔ تہٕ انشاءاللہ تمام مسلن میلہِ تۄہہِ منٛز جواب۔ اللہ تعالیٰ کٔرِنو اجرِ عظیٖم عطا۔ تُہنٛدِس یتھ یِنس، تُہنٛدِس بیہنس تھٲیِن پروردگار پننہِ دربار قبوٗلیت۔ کریم خدایا، پاک پروردگارا، یِمو یہِ تہیہ کوٚر، یہِ ارادٕ کوٚر، ارحم الراحمین خدایا، یِہُنٛد یہِ ارادٕ، یِہُنٛد یہِ تہیہ تہٕ پننہِ دربار قبوٗل۔ پاک پروردگارا سون، یِہُنٛد یہِ اعتکاف تہٕ پننہِ دربار قبوٗل۔ سانٮ۪ن یِہنٛدٮ۪ن گۄنہن کر مغفرت۔ ارحم الراحمین خدایا، سانٮ۪ن غلطین گۄنہن مغفرت۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔